سُہ ہسا گوٚو تِمن امتحانن منٛز کامیاب۔ اور اَسہِ ووٚن ابراہیم علیہ الصلوۃ والسلامس، "إني جاعلك للناس إماما"، اے ابراہیم، ژٕ ہسا بنوکھ تمام کائنات کٮ۪ن انسانن ہُنٛد امام۔ ژٕ گوکھ نہٕ امام الموحدینٕے ہوت کینٛہہ، ژٕ گوکھ نہٕ امام المسلمینٕے ہوت کینٛہہ، ژٕ ہسا گوکھ امام الناس وۄنۍ۔ "إني جاعلك للناس إماما"، ژٕ گوکھ تمام کائنات کٮ۪ن لُکن ہُنٛد امام، چاہے تِم مسلم ٲسِن، تِم غٲر مسلم ٲسِن، تِم عیسٲے ٲسِن یا نصارا ٲسِن، یِم تہِ کائناتس منٛز یِم تہِ مذہبٕکۍ لُکھ چھِ، تِم سارنٕے ہُنٛد امام تہٕ پیشوا گوکھ ژٕے وۄنۍ۔ اوے چھِ تمام ملت کائناتس منٛز دعویٰ کران کہ حضرت ابراہیم علیہ الصلوۃ والسلام چھُ سونُے امام۔ اگر تُہۍ مشرکن ہُنٛد دعوت بوٗزِو، تِم تہِ چھِ کرٛٮ۪کہٕ آسان دِوان، "ہے ابراہیم اوس سون، ابراہیم اوس سون، ابراہیم اوس سونُے امام، سُے اوس سونُے رہبر، سونُے پیشوا۔" عیساین ؤنِو، عیساے تہِ چھِ ونان، "ہے ابراہیم علیہ الصلوۃ والسلام اوس عیساے۔" نصران ؤنِو، تِم تہِ ونان، "ابراہیم علیہ الصلوۃ والسلام اوس نصارا۔" یعنی سارے ملت چھِ دعوے دار کہ ابراہیم علیہ الصلوۃ والسلام اوس سون۔ قرآن پاکس پیٚو اوے تردید کرٕنۍ۔ اللہ تعالیٰ چھُ فرمان، "ما كان إبراهيم يهوديا"، حضرت ابراہیم اوس نہٕ یہودی کینٛہہ، ولكن كان، کیٛاہ چھُ یہِ آیت؟ "ما كان إبراهيم يهوديا ولا نصرانيا"، نہ ٲسۍ ابراہیم یہودی اور نہ ٲسۍ نصرانی، "ولكن كان حنيفا مسلما"، لیکن ابراہیم اوس یکسو ربس کُنتھ گژھن وول، تِم ٲسۍ ربس کُن مٲیِل اور بیٚیہِ ٲسۍ تِم مسلمان۔ "وما كان من المشركين"، ابراہیم نہ سا اوس مشرکو منٛز تہِ کینٛہہ۔ یعنی یِمن ترٛٮ۪شوٕنی طبقن کیازِ کٔر اللہ تعالیٰ ہن تردید؟ اے یہودیو، نہ اوس ابراہیم یہودی، نصرانیو، ابراہیم اوس نہٕ نصرٲنۍ تہِ کینٛہہ، "ولكن كان حنيفا مسلما"، سُہ اوس مسلمان حنیف، مشرک تہِ اوس نہٕ کینٛہہ، "وما كان من المشركين"۔ وجہ کیٛاہ؟ اس لیے کہ تمام یِم قوم ٲسۍ دعویٰ کران، "ابراہیم چھُ سونُے، ابراہیم چھُ سون۔" اللہ تعالیٰ ہن فرمووُکھ، ذرا پننٮ۪ن کرتوتن کُن دوڑٲیِو نگاہ تُہۍ۔ اے نصرانیو، پنٕنۍ زندگی وٕچھِو۔ کیٛاہ ابراہیم علیہ الصلوۃ والسلام چھُ بیٚیہِ تُہُنٛد پیشوا تہٕ تُہُنٛد رہبر؟ نصرانیو، تُہۍ وٕچھِو پنٕنۍ زندگی، تُہۍ کیٛاہ کوٚروٕ؟ "يبدلون"، تۄہہِ ہسا نیٖوٕ میٲنۍ آیات تبدیٖل کٔرِتھ، "يحرفون الكلم عن مواضعه"، تُہۍ نیٖوٕ تحریف کتابن منٛز کٔرِتھ، تُہۍ نیٖوٕ آیات تبدیٖل کٔرِتھ، تُہۍ نیٖوٕ پنُن دیٖن کٕنِتھ۔ کیٛاہ ابراہیم علیہ الصلوۃ والسلام چھُ بیٚیہِ تُہُنٛد پیشوا؟ اور مشرکن آو وننہٕ، تُہۍ دِیِو نظر، تُہۍ کۭتیاہن بُتن چھِو پوٗجان اور کۭژاہن کنٮ۪ن چھِو عبادت کران اور کمن بُلندین برونٛٹھ کنہِ جُکان چھِو۔ ابراہیم اوس نہٕ کُنہِ بُلندی برونٛٹھ کنہِ جُکان کینٛہہ، ابراہیم اوس نہٕ پنہِ کنٮ۪ن تہٕ پہاڑن جُکان کینٛہہ۔ ابراہیم علیہ الصلوۃ والسلام اوس أکِس رب العالمینس برونٛٹھ کنہِ جُکان۔ یعنی اللہ تعالیٰ ہس پیٚیہِ تردید کرٕنۍ۔ وجہ کیٛاہ اوس؟ سٲری ٲسۍ دعویٰ کران، "سونُے چھُ، سونُے چھُ، سونُے چھُ۔" اللہ تعالیٰ فرماوان، ابراہیم علیہ الصلوۃ والسلام اوس مسلمان۔ یہِ میلیو انعام حضرت ابراہیم علیہ الصلوۃ والسلامس۔ مگر یُس تِمو یہِ قربٲنی پیش کٔر، کتھ حالس منٛز کٔرٕکھ پیش؟ جوٲنی ہٕنٛدِس حالتس منٛز۔ ابراہیم علیہ الصلوۃ والسلام چھُ پنٕنۍ جوٲنی پیش کران، نوجوٲنی ہٕنٛز عمر چھِ آسان۔ اللہ تعالیٰ چھُ فرمان، "اے ابراہیم، نیر سا گژھ نمروٗدس اور أمِس دِ میانہِ دیٖنٕچ دعوت، میانہِ توحیٖدٕچ دعوت۔" گٔیَس ابراہیم علیہ الصلوۃ والسلام، "اے سانہِ بادشاہ سلامت، ژٕ مانُن رب العالمین۔ ہے، سُہ رب العالمین کُس چھُ؟ ہے، سُہ ہسا گوٚو رب العالمین سُہ یُس انسانس زندگی تہِ عطا کران، الذي يحيي ويميت، یُس موت و زندگی ہُنٛد مالک چھُ، یُس انسانس زندگی تہِ عطا کران، یُس انسانس موت تہِ دِوان۔" أمِس بُدھوس آو نہٕ سمجھ کینٛہہ، کم عقلس۔ أمۍ دوٚپُس، "اے ابراہیم، یُس چون پروردگار چھُنا موت و زندگی ہُنٛد مالک، تہٕ سۄ کٲم چھِ مےٚ تہِ تگان، مےٚ تہِ چھُس موت و زندگی ہُنٛد مالک۔ اکھ قٲدی اوٚنُن تہٕ کوٚرُن سُہ آزاد۔ مےٚ سُہ وٕچھ سا أمِس ٲسۍ پھٲسۍ لیکھِتھ، یہِ کوٚر مےٚ آزاد، اَمیُک معنی گوٚو زندگی ہُنٛد مٲلِک چھُس بہٕ تہِ۔" اور اکھ آزاد اوٚنُن، تٔمِس لٲجِن شراکھ، سُہ نیوٗن ذبح کٔرِتھ، وٕچھ سا ابراہیم، موتُک مٲلِک چھُس بہٕ تہِ۔ اَمیُک معنی گوٚو بہٕ تہِ چھُس خۄداے۔ مےٚ اوس اوترٕ اکھ نوجوان فون کران، "مولوی صٲب، اَسہِ کِتھ پٲٹھۍ یی سمجھ، ہے، یَتھ کائناتَس چھُ کانٛہہ پالن ہار، یَتھ کائناتَس چھُ کانٛہہ خۄدا؟" مُسلمان اوس۔ مےٚ کوٚر أکۍ نوجوانَن فون، دوٚپُن، "مولوی صٲب، مےٚ حظ وَنیٛاو أکِس نوجوانَس نٮ۪مازِ وِزِ، ہے، وَل سا نٮ۪ماز پَر۔" تٔمۍ دوٚپ، "ہے، نٮ۪ماز کیٛاہ چھُ وَنان تُہۍ، عجیٖب و غریٖب داستان۔ بہٕ چھُسَن نہٕ خۄداے مانان، مےٚ شک خۄداے سٕنٛدِس ذاتَس پٮ۪ٹھ، سُہ چھِ یِم دَپان نٮ۪ماز پَر۔ نٮ۪ماز پٔرِتھ کیٛاہ کَرٕ بہٕ؟ ییٚلہِ نہٕ بہٕ خۄدایے مانان، بہٕ کَتھ جُکہٕ تٔمِس برونٛٹھ کَنہِ؟" تہٕ بہرحال دوٚپُن، "اگر تۄہہِ موقعہٕ آسہِ، بہٕ کرناوہا کَتھ تۄہہِ۔" بہرحال مےٚ اوس ٹھیٖک چھُ، کرناو کَتھ۔ تہٕ تٔمۍ ووٚن مےٚ یِہوٚے سوال، دوٚپُن، "اَسہِ کِتھ پٲٹھۍ یی سمجھ خۄداے چھُ سون پالن ہار؟ أسۍ چھِنہٕ خۄد گٔمٕتۍ پٲدٕ کینٛہہ۔" تہٕ بہرحال تٔمِس گوٚو بِچٲرِس اطمینان جواب سۭتۍ۔ مےٚ چھُنہٕ سُہ عرض کرُن کینٛہہ، یعنی أمِس ووٚنُکھ، أمِس نمروٗدس، پروردگار چھُ سُہ یُس موت و زندگی ہُنٛد مالک چھُ۔ تہٕ أمۍ کیٛاہ ووٚن؟ ہے، بہٕ تہِ چھُس موت و زندگی ہُنٛد مالک۔ تہٕ تٔمۍ نوجوانن تہِ کرے یِژھٕے ہِش اکھ کتھا۔ دوٚپُن، یہِ کٲم پروردگار کران، تہِ کٲم چھِ أسۍ تہِ کران۔ سمجھ آوا؟ اَسہِ کَتہِ لَگہِ پَتہ یہِ چھُ خۄداے سُنٛد فعل، یہِ چھُ اللہ تعالیٰ سٕنٛز قُدرت، اَسہِ کَتہِ لَگہِ پَتہ؟ تہٕ بہرحال، حضرت ابراہیم علیہ الصلوۃ والسلامس آو سمجھ، یہِ چھُ نادان۔ فوراً فرمٲیس، میون رۄب چھُ سُہ یُس آفتابس مشرق کِنۍ طلوع کران چھُ اور مغربس منٛز غروب کران چھُس، مغرب کہِ سمتہِ چھُس غروب کران۔ اگر ژٕ چھُکھ نا خدایتُک دعویٰ کران، فأت بها من المغرب، تیٚلہِ کھالُن یہِ آفتاب مغرب کہِ طرفہٕ۔ قرآن فرمان، جواب بنیوس نہٕ کینٛہہ۔ فبهت الذي كفر، بالکل مبہوت تہٕ لاجواب گوٚو۔ یعنی جوٲنی ہٕنٛدِس حالتس منٛز کٔمِس نِش گژھان؟ بادشاہس دِوان دیٖنٕچ دعوت، تٔمِس کھوٚت غصہ تتہِ، ییٚلہِ تٔمِس جواب بنیو نہٕ کینٛہہ، اور ژھُنُکھ سُہ ابراہیم علیہ الصلوۃ والسلام تتہِ نٮ۪بر کٔڑِتھ۔ بادشاہ چھُ ٹگٕے، سُہ اوس موقعہٕ کران تلاش۔ یپٲرۍ گوٚو قوم، حضرت ابراہیم علیہ الصلوۃ والسلام ٲسۍ سمجھاوان قومس، اے قوم، یِم بُت ہیٚکن نہٕ تُہنٛدۍ خۄداے ٲسِتھ کینٛہہ، یِم کنہِ اور یِم چیٖز ہیٚکن نہٕ تُہنٛدۍ خۄداے ٲسِتھ کینٛہہ۔ تہٕ قوم کتہِ چھُ مانان؟ ییٚلہِ عذابِ خداوندی عقلاً نٲزِل گژھان، پتہٕ چھُنہٕ قومس سمجھ یِوان کٕہٕنۍ تہِ کتھ۔ بل تِم ٲسۍ نہٕ مانان کینٛہہ۔ اکہِ دۄہ گٔے تِم مٲلس، سٲری ٲسۍ گژھان تتھ مٲلس منٛز۔ ابراہیمس دوٚپُکھ علیہ الصلوۃ والسلامس، تُہۍ تہِ یِیِو۔ تٔمۍ دوٚپُکھ، إني سقيم، بہٕ چھُس ذرا بٮ۪مار، بہٕ ہٮ۪کہٕ نہٕ اورٕ یِتھ کِہیٖنۍ تہِ۔ گٔے سٲری۔ حضرت ابراہیم علیہ الصلوۃ والسلامس میلیو موقعہٕ، دوٚپُن، یُس یہِ بُت خان چھُ، ییٚتہِ یِم بُت یِمو خۄداے پنٕنۍ تھٲومٕتۍ چھِ، آز آو موقعہٕ سبق ہیٚچھناوُن یہِ قوم۔ حضرت ابراہیم علیہ الصلوۃ والسلام درٛاے پَڑ ہٮ۪تھ اور نِنۍ تِم سٲری بُت چوٗرٕ چوٗرٕ کٔرِتھ، مگر یُس بوٚڑ پہم بُتا اوس، تٔمِس تھاوُن سۄ مَکھٕژ یا سُہ کُلہا پَڑ نَکھَس پٮ۪ٹھ۔ یُتھُے قوم واپس آو، تِمو وُچھ، اَسہِ چھِ سٲری خۄداے گٔمٕتۍ چوٗرٕ چوٗرٕ، یِم چھِکھ سٲری خۄدایَس مۄکلٲمٕتۍ۔ تِمو دِژ کرٛٮ۪کھ، ہے، یہِ کٔمۍ کوٚر، یہِ کٔمۍ کوٚر؟ تہٕ اَڑیو ووٚنُکھ، ہو، تۄہہِ چھُو نا معلوٗم، اَکھ نوجوان اوس یَتھ سٲنِس قومَس منٛز، سُہ اوس آسان اکثر یِہٕنٛز بُرٲیی کران۔ یہِ آسہِ تٔمی یہِ حال یِمن سانٮ۪ن خۄدایَن کوٚرمُت۔ نیٖرِو سا گٔژھِو، تٔمِس چھُ ناو يقال له إبراهيم۔ أسۍ ٲسۍ بوزان، سمعنا فتى يقال له إبراهيم، أکِس نوجوان سُنٛد تذکر، سُے اوس یِہٕنٛز مخالفت کران، یِہٕنٛز بُرٲیی بیان کران۔ نیٖرِو سا گٔژھِو، ابراہیم علیہ الصلوۃ والسلام أنِن على أعين الناس، لُکن برونٛٹھ کنہِ کھڑا کرُن، لُکن برونٛٹھ کنہِ۔ تٔمِس دوٚپُن، ژےٚ کیٛاہ کوٚرُتھ سانٮ۪ن خۄدایَن سۭتۍ؟ یُتھُے آو ابراہیم علیہ الصلوۃ والسلام اننہٕ، کتھ حالس منٛز؟ نوجوٲنی ہٕنٛز حالت ٲس۔ أتی چھُ لفظ آمُت، یہِ سمعنا فتى، یعنی اکھ نوجوان چھُ۔ معلوم سپدے، ییٚمہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلام یہِ توحیٖدُک تہٕ یہِ دیٖنُک پیغام ہٮ۪تھ کھڑا گٔے، ٲسۍ کیٛاہ تَمہِ ساتہٕ؟ نوجوان ٲسۍ تَمہِ ساتہٕ۔ بُڑھاپا اوس نہٕ کینٛہہ، عمر رسیٖد ٲسۍ نہٕ کینٛہہ، نوجوان ٲسۍ۔ اَوَے چھُ قوم وَنان، ہے، سُہ نوجوان أنۍہُن بُلٲیِتھ لُکن برونٛٹھ کنہِ۔ اوٚنُکھ ابراہیم علیہ الصلوۃ والسلام، کوٚر تِمو تِمن جواب فراہم، ہے، ہُمِس ؤنِو، شاید اگر یہِ بولُن پولُن چھُ زانان، أمِسٕے ؤنِو، یہِ کٔمۍ چھُ یِمن خۄدایَن کوٚرمُت ستیاناس۔ تِمن دوٚپُس، ہے ابراہیم، یہِ کَتہِ ہیٚکہِ بوٗلِتھ؟ یہِ کَتہِ دِیہِ اَسہِ جواب کہِ یہِ کٔمۍ نی چوٗرٕ چوٗرٕ کٔرِتھ خۄدایَن؟ تہٕ تٔمۍ دوٚپُکھ، اوہو، ییٚلہِ نہٕ یہِ پانہٕ ہیٚکہِ بوٗلِتھ، ییٚلہِ نہٕ یِم پانہٕ ہیٚکن حفاظت پانَس کٔرِتھ، تہٕ تیٚلہِ گٔژھِن ناس تُہۍ تہِ، اور بیٚیہِ گٔژھِن تُہنٛدٮ۪ن یِمن خۄدایَن تہِ ناس۔ اس لیے کہِ تُہۍ چھو نہٕ عقل کینٛہہ، ییٚلہِ نہٕ یِم پانَس ہیٚکن حفاظت تہٕ رٲچھ کٔرِتھ، تُہۍ کِتھ پٲٹھۍ کٔرِو حفاظت تہٕ رٲچھ؟ اکھ صحابی اوس، یُتھُے رسول پاک علیہ الصلوۃ والسلامو مدینہ طیبہ کٔرۍ زٕ صحابہٕ صٲب روانہٕ۔ اکھ اوس مصعب ابن عمیر رضی اللہ تعالیٰ عنہ اور بیٚیہِ اوس حضرت عبداللہ ابن ام مکتوم رضی اللہ عنہ۔ نیٖرِو سا، تُہۍ گٔژھِو سا مدینہ طیبہس منٛز دیٖنٕچ دعوت ہٮ۪تھ۔ گٔے مدینہ طیبہس منٛز تِم، لٲج تِمو تَتہِ دعوت دِنۍ۔ تَتہِ گٔے اکثر نوجوان دیٖنس منٛز دٲخل۔ سٲری نوجوان گٔے تقریباً دیٖنس منٛز دٲخل۔ اکھ صحابی اوس حضرت عمر رضی اللہ تعالیٰ عنہ، تٔمِس مول اوس نہٕ مانان کینٛہہ اسلام قبوٗل کرُن۔ سُہ اوس پننِسٕے خۄدایس عبادت کران، یعنی بُتس۔ ییٚلہِ نہٕ مونُے، یِم گٔے زٕ نوجوان کھڑا، اکھ أمۍ سُنٛد نیٚچوٗ حضرت عمر رضی اللہ تعالیٰ عنہ، بیٚیہِ اوس أمِس بیٛاکھ صحابہٕ صٲب دوس، یہِ چھُ أمِس وَنان، ہے، میون مول چھُنہٕ مانان اسلام قبوٗل کرُن کینٛہہ۔ ساروٕے مانیٛاو، سون سورُے خاندان بنیٛاو مُسلمان، مگر میون مول چھُنہٕ ترٛاوان یہِ بُت، یہِ چھُ یِمنٕے برونٛٹھ کَنہِ آسان جُکِتھ۔ وۄنۍ کیٛاہ کرو؟ ہُمۍ دوٚپُس، ہے، اکھ ترکیٖب آیہِ مےٚ سمجھ۔ أسۍ کرو کٲم، أسۍ نِمو أمِس یہِ بُت ژوٗرِ راتھ کیُتھ تہٕ پتہٕ تھاوہون یہِ کِہرِس منٛز اُلٹہٕ لٹکٲیِتھ۔ تہٕ بہرحال کٔر یِمو کٲم یِہوٚے، ژاے اَتھ بُت خانس منٛز، ییٚتہِ أمِس یہِ خۄداے اوس آسان، تُل یِمو دۄشوَے نوجوان صحابہٕ صٲبو یہِ بُت أمۍ سُنٛد، تھووُکھ کِہرِس منٛز اُلٹہٕ لٹکٲیِتھ۔ صُبحٲے آو سُہ عبادت کرنہِ، اَتہِ چھُنہٕ خۄدایہِ تٔمِس نوٚن۔ دوٚپُن، خۄداے چھُ خبر کٔمۍ نیوٗمُت۔ سُہ آو ژھانڈان اورٕ یورٕ، آو ژھٲنٛڈِتھ۔ اَتہِ وُچھُن، سُہ چھُ کِہرِس منٛز اُلٹہٕ لٹکومُت۔ آوُس صفٲیی کرنس، سرٛان کوٚرنس، عطر مژھنس، ہیٚژنس معٲفی۔ دوٚپمس، میانہِ خۄدایہِ، معاف کٔرزِ مےٚ، مےٚ اوس نہٕ پتہ کینٛہہ ژٕ چھُکھ ژوٗرِ نیوٗمُت، اس لیے کٔرزِ مےٚ تھوُن۔ تہٕ بہرحال چھُس بِچور دۄہس عبادت کران۔ ییٚلہِ شامن گوٚو بیٚیہِ شۄنٛگنہِ، ہُم صاحب صٲب آے بیٚیہِ تہٕ نیوٗکھ سُہ بیٚیہِ بُتٕے رٔٹِتھ تہٕ تھوٚوُکھ بیٚیہِ أتھۍ کِہرِس اُلٹہٕ لٹکٲیِتھ۔ ہُہ گوٚو ژھانڈان ژھانڈان اوٚتتھٕے ووت، اَتہِ چھُ بیٚیہِ بُت لٹکٲیِتھ۔ کٔرنس بیٚیہِ صفٲیی سُتھرٲیی تہٕ مٔژنِس معٲفی وغیرہ۔ چھُس دۄہس بیٚیہِ عبادت کران، میانہِ خۄدایہِ معٲفی دیٖزِ۔ خبر کُس تام نالایق چھُے ژےٚ ژوٗرِ نِوان روزانہ، پتہٕ چھُے اُلٹہٕ تھاوان لٹکٲیِتھ۔ معاف کٔرزٮ۪م، بہٕ چھُس آسان راتس ذرا شۄنٛگِتھ، مےٚ چھُنہٕ پتہ لگان کینٛہہ ژےٚ کُس چھُے ژوٗرِ نِوان۔ بیٚیہِ دۄہ اوٚنُن تھوٚوُن، بیٚیہِ دوٚپُن، آز یی نہٕ شاید کینٛہہ۔ ترٛیٚیِمہِ دۄہ کٔر بیٚیہِ یِمو دۄشوٕے دوستو کٲم، یِمو نیوٗ بیٚیہِ، تھوٚوُکھ بیٚیہِ اُلٹہٕ لٹکٲیِتھ۔ تِم ٲسۍ دَپان، أمِس یی سمجھ کہِ یہِ ہیٚکہِ نہٕ سون خۄداے ٲسِتھ، یُس خۄداے اُلٹہٕ یی لٹکاونہٕ کِہرِس منٛز، یُس ژوٗرِ نِیہِ، سُہ کِتھ پٲٹھۍ ہیٚکہِ سون خۄداے ٲسِتھ؟ ترٛیٚیِمہِ دۄہ نیوٗکھ بیٚیہِ، گٔے ژھانٛڈنہِ، بوٚژھنَس بیٚیہِ عطر، معٲفی مٔنٛگنِس، سرٛان کوٚرنَس اور بہرحال چھُس دۄہَس عبادت کران۔ ییٚلہِ صاحب صٲبَس باسیو کہِ یہِ نہ سا چھُ میون مول باز یِوان کینٛہہ، ژوٗرمہِ دۄہہِ نیوٗن اکھ موٗدمُت ہوٗن اوٚنُن، سُہ تھوٚوُن أمِس بُتَس سۭتۍ گٔنٛڈِتھ اور پَتہٕ تھوٚوُن اُلٹہٕ لٹکٲیِتھ أتھۍ کِہرِس منٛز۔ یُتھُے صُبحن آو سُہ بیٚیہِ ژھانٛڈنہِ أمِس پننِس خۄدایَس، اَتہِ وُچھُن کِہرِس منٛز چھُ اُلٹہٕ اور أمِس سۭتۍ آو ہوٗن تہِ لٹکاونہٕ۔ بس، تٔمۍ لگٲو لتھ أمِس بُتَس، تٔمِس ییٚمِس نہٕ پانَس تَگہِ حفاظت کَرٕنۍ، اور یہِ گنٛدٕ حالَس منٛز چھُکھ ژٕ میانہِ خۄدایہِ تھوٚومُت، ژٕ ہیٚکَکھ نہٕ میون خۄداے ٲسِتھ کینٛہہ۔ یُس ہوٗنِس سۭتۍ آو گنٛڈنہٕ، سُہ ہیٚکہِ نہٕ پننِس پانَس بچٲیِتھ اور گنٛدگی نِش ہیوٚکُن نہٕ پَنُن پان بچٲیِتھ۔ ژٕ کیٛاہ بچایَکھ مےٚ؟ ژٕ کِتھ پٲٹھۍ ہیٚکَکھ میون خۄداے ٲسِتھ؟ تَمی ساتہٕ نیوٗن چوٗرٕ چوٗرٕ کٔرِتھ، گوٚو پننِس نیٚچوِس، اے میانہِ بیٹا، مےٚ تہِ ہاو تہٕ رسوٗلِ پاک علیہ الصلوۃ والسلامن ہُنٛد دیٖن، مےٚ تہِ وَن تہٕ سُہ وحدہ لا شریٖک کِتھ پٲٹھۍ چھُ پٮ۪وان مانُن۔ یعنی عرض چھُ مےٚ کرُن، نوجوان گوٚو حضرت ابراہیم علیہ الصلوۃ والسلام کھڑا، پوٗرٕ قومٕچ قیادت، اور اللہ تعالیٰ ہن کۭتیاہ القاب دِژٕس۔ رب فرمان، نعم العبد، کیٛاہ بہتریٖن نوجوان سُہ میون رسول اوس، نعم العبد، بہتریٖن بندٕ اوسُم، انہ اواب، ہر حالس منٛز اوس مے کُن رجوع کران۔ اور بیٚیہِ جایہِ چھُ سلام علی ابراہیم، سلام ٲسِنۍ ابراہیم علیہ الصلوۃ والسلام سانہِ طرفہٕ۔ بیٚیہِ جایہِ فرمو اللہ تعالیٰ ہن، یہِ ہسا بنو امام اسہِ تمام کائنات کٮ۪ن لُکن ہُنٛد۔ بہرحال سُہ کوٚر مےٚ عرض۔ بیٚیہِ جایہِ ووٚنُس سلام علی ابراہیم، سلام ٲسِنۍ سانہِ طرفہٕ ابراہیم علیہ الصلوۃ والسلام ژےٚ۔ اتخذ اللہ ابراہیم خلیلا، ژٕ ہسا بنووُکھ اے ابراہیم وۄنۍ پنُن جگری دوست اسہِ۔ یعنی یتھ دورس منٛز کھڑا گٔے ابراہیم علیہ الصلوۃ والسلام، سُہ اوس نوجوٲنی ہُنٛد دور۔ حضرت موسیٰ علیہ الصلوۃ والسلام، یِمو فرعون ناکام کوٚر اور تمام کفر اور سُہ ضلالت نِیَکھ مصر منٛز ختم کٔرِتھ۔ ییٚمہِ ساتہٕ کھڑا گژھان چھِ، تَمہِ ساتہٕ چھِ نوجوان آسان۔ دلیٖل کیٛاہ چھُ؟ قرآنِ پاکس منٛز چھُ، ییٚمہِ ساتہٕ تِم سبطی تہٕ قبطی پانہٕ ؤنۍ جنگ ٲسۍ کران، تِمن گٔیاو پانہٕ ؤنۍ تو تو میں میں۔ یُس حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ قومُک فرد اوس، تٔمۍ کٔر شکایت موسیٰ علیہ الصلوۃ والسلامس نِش، ہے موسیٰ، ژٕ چھُکھ نہ دِوان نظر، یہِ حظ چھُ مےٚ لایان، یہِ چھُ مےٚ ستاوان۔ حضرتو چھُڑٲے تِم پانہٕ ؤنۍ، اور یُس فرعون سُنٛد سُہ نفر اوس، تٔمِس لگوون ڈِشُم اکھ زورٕ پہمتھ۔ بس قرآنِ پاک فرمان، سُہ گوٚو تَمی ساتہٕ لاشُن ڈیرٕ بٔنِتھ۔ اگر بُڑٕ آسہِ ہا موسیٰ علیہ الصلوۃ والسلام، پتہٕ لگایَن تٔمِس دوٚگ اکھ، تٔمِس ما گژھِ ہا کینٛہہ؟ بلکہِ بُڑٕ اگر کٲنٛسہِ انسانس دوٚگ لگایہِ، تٔمِس چھُ خۄد پانس اتھس لگان، کمزوری چھِ آسان۔ مگر قرآنِ مقدس فرماوان، حضرت موسیٰ علیہ الصلوۃ والسلام لگوس ڈِشُم اکھ تہٕ بس سُہ گوٚو تَمی ساتہٕ ختم سُہ نفر۔ یعنی تَمہِ ساتہٕ ٲس جوٲنی ہٕنٛز حالت۔ یِوان چھُ موسیٰ علیہ الصلوۃ والسلام مدین پٮ۪ٹھ واپس اور ڈائریکٹ گٔے فرعونس نِش، اے فرعون، پروردگار مانُن، اکھ احکم الحاکمین مانُن، اکھ وحدہ لا شریک مانُن۔ ہے، بہٕ چھُس انا ربکم الاعلیٰ، بہٕ چھُس خۄداے ژےٚ، بہٕ چھُس تمام کائناتُک خۄداے۔ فرعون چھُس ونان۔ حضرت موسیٰ علیہ الصلوۃ والسلام فرموس، ژٕ ہیٚکَکھ نہٕ خۄداے ٲسِتھ کینٛہہ۔ تہٕ بہرحال دِژٕکھ تٔمِس دیٖنٕچ دعوت۔ تَمہِ بعد چھِ سٲرسٕے قومس سمجھاوان، تمام بنی اسرائیل چھِ موسیٰ علیہ الصلوۃ والسلامن ہٕنٛدِس اتھس پٮ۪ٹھ اسلام قبول کران۔ دور کُس اوس ییٚمہِ ساتہٕ تِمو دعوت پیش کٔر؟ جوٲنی ہُنٛد دور اوس۔ امہِ بعد ییٚلہِ سورُے قوم مسلمان بنان چھُ اور خۄداے سٕنٛدِ بندگی منٛز دٲخل گژھان، امہِ بعد چھُ موسیٰ علیہ الصلوۃ والسلام یِمن مظلوٗمن امہِ مصرٕ منٛز کڑان اور واتناوان چھُ کوٚت؟ قومِ عمالقہس منٛز، مُلکِ شامس منٛز، یُس اصل مصرین ہُنٛد، یُس یا بنی اسرائیلن ہُنٛد یُس اصل ٹھِکانہٕ اوس، وطن اوس، سُہ اوس مُلکِ شام۔ سُہ اوس نہٕ مصر کینٛہہ۔ مصرس منٛز کِتھ پٲٹھۍ چھِ یِم روزان؟ اگر کٲنٛسہِ صاحبن تاریخ آسہِ پٔرمٕژ، ییٚمہِ ساتہٕ حضرت یوسف علیہ الصلوۃ والسلام آیہِ نا مصر، کیٛازِ آیہِ؟ تۄہہِ چھُو سارنٕے معلوٗم کہِ تِمن برادرن گٔیاو حسد پٲدٕ۔ ہے، حضرت یعقوب علیہ الصلوۃ والسلام زیادٕ ماے کٔمِس سۭتۍ تھاوان؟ حضرت یوسف علیہ الصلوۃ والسلامس سۭتۍ۔ یہِ چھُ أمۍ سٕے لول بران تہٕ بل اَسہِ چھُنہٕ یہِ سنان کینٛہہ، اس لیے أسۍ تُلہون یہِ یوسف علیہ الصلوۃ والسلام، یا نِمون قتل کٔرِتھ تہٕ یا کرو بدل کانٛہہ پلاننگ۔ تہٕ بل گوٚو اتفاق رائے سان یہِ طے، یہِ ہسا نِمہون اور اَکہِ بہانہٕ نِمہون، واتناوہون کُنہِ جایہِ تہٕ لگاوہون کِہرِس منٛز، تاکہِ یہِ گژھِ بچُن تہِ اور والد صٲب سُنٛد نگاہ تہِ روزِ نہٕ أمِس کُن کینٛہہ۔ پتہٕ ہسا کرِ والد صٲب اَسی کُن توجہ، اَسی میلن تِم محبت، اَسی میلہِ سُہ چیٖز یُس حضرت یوسف علیہ الصلوۃ والسلامس یِوان چھُ دِنہٕ۔ بہرحال نیوٗکھ حضرت یوسف علیہ الصلوۃ والسلام، لگوکھ کِہرِس منٛز، آو قٲفلہ اَپٲرۍ، تِمو تُل تہٕ واتنووُکھ مصرٕ کِس بازرس منٛز۔ تَتہِ ہیوٚت سُہ مٔلۍ بادشاہن۔ یُتھُے بادشاہن مٔلۍ ہیوٚت تہٕ اللہ تعالیٰ ہن چلو اکھ پنُن اکھ نظام اکھ۔ حضرت یوسف علیہ الصلوۃ والسلام بنیو بادشاہ۔ اوس کتیُک نتہٕ؟ مصرٕکۍ ٲسۍ نہٕ کینٛہہ۔ مےٚ ووٚن وُنۍ، کوٚر مےٚ عرض، تِم ٲسۍ شامٕکۍ روزن وٲلۍ۔ حضرت یعقوب علیہ الصلوۃ والسلام ٲسۍ شامس منٛز۔ اتہِ لگوو تِمو کِہرِس منٛز، اپٲرۍ آو قٲفلہٕ کُن تِمو برادرو تِمن قٲفلہٕ والٮ۪ن۔ چھُنہ قرآنس منٛز سورہ یوسفس منٛز، وشروه بثمن بخس دراهم معدودة۔ بس کم قلیل کینٛژن درہمن کُنُکھ، واتنوو تِمو مصر۔ تتہِ لٔج بازرس منٛز باو یوسف علیہ الصلوۃ والسلام، اپٲرۍ اوس خوٗبصوٗرت تہِ، تہٕ بہرحال ہیوٚت بادشاہن مٔلۍ۔ یُتھُے بادشاہن مٔلۍ ہیوٚت، تمہِ بعد گٔے زُلیخا دیوان تٔمِس۔ یُتھُے زُلیخا دیوان گٔے، تہٕ بہرحال تٔمۍ چلوو پنُن مکر تہٕ برنووُکھ جیل حضرت یوسف علیہ الصلوۃ والسلام۔ اور تمہِ بعد یُتھُے بادشاہن خواب وُچھ، ہے، یوٗں چھُ گژھان، یُس سورہ یوسفس منٛز سۄ تفصیٖل بیان آیہِ کرنہٕ، تہٕ بہرحال دوٚپُکھ، ہے، فلٲنی جیلس منٛز چھُ اکھ صاحب اکھ، سُے ہیٚکہِ بادشاہ سٕنٛدِس خوابس تعبیٖر، تٔمِس ورٲے ہیٚکہِ نہٕ کٕہٕنۍ تعبیٖر ؤنِتھ۔ تہٕ گٔے بہرحال، تہٕ حضرت یوسف علیہ الصلوۃ والسلام چھُ خوابس تعبیٖر دِوان، تپٲری چھُ وزیٖر خزانہ تہِ بنان اور اپٲری چھُ اللہ تعالیٰ تٔمِس بادشاہت تہِ عطا کران۔ پتہٕ چھِ أتی بسان، پتہٕ چھِ ہُم 12 یِم تٔمِس برادر ٲسۍ، تِم تہِ آے، تِم تہِ بسے أتی، تہٕ گٔے یِم 12 قبیٖلہٕ أتی تیار، بسے مصرس منٛزٕے۔ یِہوٚے ذُریت پھٔہلے تہٕ حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد دور آو تہٕ فرعونن ٲسۍ یِمٕے بنی اسرائیلٕکۍ افراد بنٲومٕتۍ پنٕنۍ غلام۔ سُہ اوس یِمنٕے ظُلم کران، اس لیے کہِ یِم ٲسۍ نہٕ تتِکۍ باشندہ کینٛہہ۔ ٲسۍ کتِکۍ یِم؟ یِم ٲسۍ شامٕکۍ روزن وٲلۍ، یِم ٲسۍ نہٕ مصرٕکۍ کینٛہہ۔ اس لیے کہِ حضرت یوسف علیہ الصلوۃ والسلام بُلٲے پنٕنۍ تِم برادر أتی، اکھ ٲسۍ خۄد اور بیٚیہِ ٲسۍ امہِ ورٲے 11 برادر تٔمِس، بنے یِم 12 قبیٖلہٕ۔ اوے ٲسۍ بنی اسرائیلس منٛز کٔژ؟ 12 قبیٖلہٕ۔ اوے چھُ قرآنِ پاکس منٛز ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلام کنہِ ٲسۍ دب لگاوان، تتہِ ٲسۍ کٔژ چشمہٕ گژھان جٲری؟ 12 چشمہٕ ٲسۍ گژھان جٲری، اس لیے کہِ 12 نقیب ٲسۍ، 12 قبیٖلہٕ ٲسۍ حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس زمانس منٛز، تہٕ تِم ٲسۍ 12 قبیٖلہٕ اکہِ اکہِ ییٚمہِ نہرِ نِش ترٛیش چٮ۪وان۔ بسے یِم اتی۔ پتہٕ ییٚلہِ یہِ موسیٰ علیہ الصلوۃ والسلامو اتہِ دیٖنٕچ دعوت چلٲو اور اللہ تعالیٰ ہن تِمن کامیٲبی عطا کٔر، تہٕ اکھ اوس موسیٰ علیہ الصلوۃ والسلامس مِشن کہِ اکھ چھے ژےٚ میٲنۍ دیٖنٕچ دعوت واتناوٕنۍ بنی اسرائیلس تامتھ، اور دوٚیِم مِشن اوس موسیٰ علیہ الصلوۃ والسلامس، یِم چھِ فرعون سٕنٛدِ ظُلمہٕ نِش آزاد کرٕنۍ۔ اس لیے کہِ یہِ اوس آزاد قوم، فرعونن بنٲے یِم غلام۔ اوے چھُ قرآنِ پاک بار بار بنی اسرائیلن ونان، اے بنی اسرائیلیو، کم سے کم نگاہ دوڑٲیِو، کۭژاہ نعمتہٕ برسایہِ مےٚ تۄہہِ پٮ۪ٹھ۔ یا بنی اسرائیل اذکروا نعمتی التی انعمت علیکم وانی فضلتکم علی العالمین۔ مےٚ ہا کٔرٕو تۄہہِ تمام جہاں والٮ۪ن پٮ۪ٹھ فضیلت عطا۔ اور بیٚیہِ کیٛاہ کریاو مےٚ؟ تُہۍ چھِو نا پتھ کُن نگاہ دوڑاوان؟ مےٚ کوٚروٕ نا فرعونس نِش نجات تۄہہِ عطا کینٛہہ؟ نجیناکم من آل فرعون یسومونکم سوء العذاب۔ سُہ اوسوٕ خطرناک عذاب تۄہہِ دِوان، سُہ اوسوٕ پریشان تۄہہِ کران۔ کیٛاہ اوس کران؟ یذبحون ابناءکم، سُہ اوس تُہنٛدٮ۪ن اولادن ذبح نِوان کٔرِتھ، اور ویستحیون نساءکم، تُہنٛدٮ۪ن بچن اوس زِندَے تھاوان، پتہٕ ٲس غلیظ کامہِ تِمن ہٮ۪وان۔ امہِ کھۄتہٕ بٔڑ بار ذلت کیٛاہ ٲس تُہنٛدِ خٲطرٕ؟ سارے بیگارِ ہٕنٛز کامہِ ٲسِو تُہی کران، یہِ تہِ بنی یِمن فرعونین کرُن اوس، سورُے ٲسِو تُہی کران۔ امہِ کھۄتہٕ خطرناک عذاب کیٛاہ آسہِ ہے تُہنٛدِ خٲطرٕ؟ مےٚ کٔرٕو تۄہہِ تمہِ نِش نجات عطا۔ اور اسہِ کیٛاہ کوٚر؟ وَأَغْرَقْنَا آلَ فِرْعَوْنَ، اسہِ چھُ فرعون غرق کٔرِتھ کتھ منٛز؟ دریائے قلزمس منٛز۔ وَأَنْتُمْ تَنْظُرُونَ۔ آ بدنصیب بنی اسرائیل کے انسانو، تُہۍ ٲسِو نا خۄد وٕچھان، ییٚمہِ ساتہٕ فرعون ہلاک گوٚو، ییٚمہِ ساتہٕ فرعون برباد گوٚو، ییٚمہِ ساتہٕ تٔمۍ سُنٛد سورُے سُہ فوج تباہ و برباد گوٚو، تُہۍ ٲسِو نا پننیو چشمو سۭتۍ وٕچھان؟ تُہۍ چھُو نا خۄداے سُنٛد یہِ فضل یاد کینٛہہ؟ تُہۍ کیٛاہ چھِو بغاوت تہٕ نافرمٲنی کران؟ یعنی اللہ تعالیٰ چھُ تِمن یاد دیاناوان۔ پٔرِو سورہ بقرہ، تتھ منٛز چھُ تفصیٖلاً اللہ تعالیٰ یہِ بیان کران۔ تہٕ بہرحال یِم زٕ مِشن ٲسۍ موسیٰ علیہ الصلوۃ والسلامس، اکھ چھِ یِم اِہنٛدِ ظُلمہٕ نِش بچاوٕنۍ، آزاد کرناوٕنۍ، اور دوٚیِم، یِم گژھن دینِ حق قبوٗل کرٕنۍ۔ تہٕ تِم ٲسۍ مظلوٗمٕے، اس لیے کٔر تِمو جلدی جلدی حضرت موسیٰ علیہ الصلوۃ والسلام ہٕنٛز دعوت قبوٗل۔ اس لیے بہرحال ییٚلہِ تِمو دعوت قبوٗل کٔر، فرما بردٲری کٔرٕکھ، اللہ تعالیٰ ہن بنوو پلاننگ کہِ یِمن ہسا دِمو نجات امہِ نِش۔ آو موسیٰ علیہ الصلوۃ والسلامس حُکُم کرنہٕ، یِم حظ چھِ وۄنۍ ییٚمہِ مصرٕ منٛز نٮ۪بر کڑٕنۍ۔ تہٕ بہرحال بنوو تِمو پلاننگ، ہُمن اوس بنی اسرائیلین گژھُن أکِس محلس منٛز، تہٕ یِم تھٲے روٗدۍ گری۔ تہٕ موسیٰ علیہ الصلوۃ والسلام چھُ سارنٕے ونان کہِ خاموشی سان روٗزیو، راتس چھُنہٕ شۄنٛگُن کینٛہہ، اسہِ چھُ راتھ کیُتھُے کوٗچ کرُن ییٚمہِ مصرٕ منٛز۔ مگر کانو کان گژھِ نہٕ خبر گژھٕنۍ کینٛہہ۔ اگر ہُمن خبر لٔج تہٕ تِم نیرن نہٕ تیٚلہِ کینٛہہ، اس لیے کہِ تِمن چھُ پتہ سٲنۍ غلام گژھن نہٕ ژلٕنۍ۔ درٛاے حضرت موسیٰ علیہ الصلوۃ والسلام تہٕ بیٚیہِ بنی اسرائیل کمہِ منٛز؟ مصرٕ منٛز۔ یُتھُے پکان چھِ، أکِس صحراہَس منٛز وٲتۍ، وَتھٕے چھَنہٕ أتھۍ یِوان۔ یوٚتَن پکان چھِ، ییٚتہِ پٮ۪ٹھ شروٗعات کران، توٚتھٕے بیٚیہِ واتان، یوٚتَن شروٗعات کران، توٚتھٕے بیٚیہِ واتان۔ موسیٰ علیہ الصلوۃ والسلام گٔے پریشان، یَتھ کیٛاہ گژھان؟ أسۍ چھَنہٕ وَتھ یِوان اَتھِ کینٛہہ۔ أسۍ ییٚتھَن شروٗعات کران، بیٚیہِ توٚتھٕے واتان۔ تفسیٖرِ مظہریَس منٛز چھُ لیکھِتھ، اللہ تعالیٰ ہَس کُن گٔے متوجہ، اے میانہِ پروردگار، یَتھ کیٛاہ گوٚو یہِ؟ أسۍ چھِ یژھان ییٚمہِ علاقہٕ منٛز ژلُن، مصر منٛز ژلُن، مگر أسۍ چھِ توٚتھٕے بیٚیہِ واتان، أسۍ چھِ اُلٹے پاوُن بیٚیہِ توٚتُے لوٹان واپس۔ یَتھ کیٛاہ گوٚو یہِ؟ اللہ تعالیٰ فرمووُس، یوٚتانۍ نہٕ تۄہہِ حضرت یوسف علیہ الصلوۃ والسلامن ہٕنٛز جسمِ اطہر سۭتۍ تُلِو، توٚتانۍ وَتھ لگہِ نہٕ تۄہہِ أتھۍ کینٛہہ، توٚتانۍ ہیٚکہِ نہٕ تۄہہِ وَتھ أتھۍ لٔگِتھ کِہیٖنۍ تہِ۔ حضرتن ہُنٛد جسدِ اطہر چھُ سۭتۍ تُلُن۔ کَتہِ چھُ؟ رۄبن فرمووُکھ، ژھٲنٛڈِو، کٔرِو تلاش۔ وۄنۍ ما چھِ پَیی کٲنٛسہِ؟ صدی چھِ گُزریمٕژ۔ حضرت یوسف علیہ الصلوۃ والسلامن ہُنٛد جسدِ اطہر کتھ جایہِ چھُ؟ تٔمۍ ہسا چھُ وعدٕ کوٚرمُت بنی اسرائیلس سۭتۍ کہِ ییٚمہِ ساتہٕ تُہۍ مصر منٛز نیٖرِو، یِن مےٚ تنہا ییٚتہِ تھٲیِو۔ مےٚ نیٖزیو، میون جسمِ اطہر نیٖزیو، پانس سۭتۍ نیٖزیو میون جسمِ اطہر۔ ورنہ نتہٕ ٲسۍ دفن حضرت یوسف علیہ الصلوۃ والسلام مصرس منٛز، اس لیے کہِ اتی گُزٲرٕکھ زندگی، اتی کٔرٕکھ بادشاہت۔ حضرت چھُ اعلان کران، مگر دعا کوٚرُکھ، پروردگارا، میٲنۍ یہِ آواز گژھِ خٲلی تِمنٕے انسانن تام واتٕنۍ، یِم حضرت یوسف علیہ الصلوۃ والسلامن ہٕنٛز قبرِ اطہر زانان چھِ، یِمن معلوٗم چھُ۔ سارنٕے تام گژھِ نہٕ یہِ آواز واتٕنۍ، ورنہ گژھِ شور، ییٖتیٛاہ لچھ لُکھ چھِ۔ حضرت چھِ کرٛٮ۪کھ دِوان۔ خدا سُنٛد سوال چھُ، اگر کٲنٛسہِ انسانس یوسف علیہ الصلوۃ والسلامن ہٕنٛز قبرِ اطہر معلوٗم، تہٕ تیٚلہِ ؤنۍ تو اَسہِ۔ أسۍ ہٮ۪کو نہٕ ییٚمہِ مصرٕ منٛز توٚتامَتھ نٮ۪بر نیٖرِتھ کِہیٖنۍ تہِ، اَسہِ ہیٚکہِ نہٕ وَتھ أتھۍ لٔگِتھ کینٛہہ۔ تہٕ أکِس بوٗڑی تام وٲژ یہِ آواز کَنَن منٛز۔ سۄ بوٗڑی آیہِ موسیٰ علیہ الصلوۃ والسلامَس نِش۔ مےٚ حظ چھُ معلوٗم حضرتن ہٕنٛز جسدِ اطہر کَتھن چھُ، تِہِنٛز قبرِ اطہر کَتھن چھِ۔ اچھا وَن بوٗڑی اَما۔ نہ نہ، بہٕ وَنہٕ نہٕ کینٛہہ، مےٚ سۭتۍ کٔرِو وعدٕ گۄڈٕ۔ یہِ بہٕ منٛگہٕ تہِ دِیِو مےٚ، اَدٕ وَنہو بہٕ، ورنہ نہٕ کینٛہہ۔ تٔمِس تہِ میلیو موقعہٕ۔ حضرتو فرمووُس، ؤلِو اللہ تعالیٰ ہَس کُن گژھو متوجہ۔ حضرت گٔے اللہ تعالیٰ ہَس کُن متوجہ، ہاں ٹھیٖک چھُ، کٔرِو أمۍ سُنٛد وعدٕ پوٗرٕ تُہۍ۔ ٹھیٖک چھُ، بہٕ چھسے بٕڈٕ موج وعدٕ کران، یہِ ژٕ شرط ٹھہرایکھ، تِم شرط چھِ اَسہِ تسلیٖم۔ کیٛاہ شرط چھُ چون؟ گۄڈٕنیُک شرط چھُ، بہٕ ہٮ۪کہٕ ہو نہٕ پٔکِتھ کینٛہہ، بہٕ چھسو بوٗڑی۔ تُہۍ ژٔلِو، تُہۍ ہیٚکِو دَو تُلِتھ، تُہۍ چھِو سٲری پہلوان تہٕ نوجوان، صحت مند چھِو، مگر بہٕ ہٮ۪کہٕ نہٕ ییٚتہِ نیٖرِتھ۔ اس لیے مےٚ سۭتۍ کٔرِو وعدٕ، یِن مےٚ ییٚتی ترٛٲیِو، مےٚ نیٖزیو پانَس سۭتۍ۔ اَکھ وعدٕ چھُ یہِ میٛانہِ طرفہٕ۔ دوٚیِم وعدٕ، اے موسیٰ علیہ الصلوۃ والسلام، بہٕ گوٚژھُس جنتَس منٛز چٲنۍ رفیٖق آسٕنۍ، پڑوسی گوٚژھُس بہٕ جنتَس منٛز چٲنۍ آسٕنۍ۔ فرموس، ٹھیٖک چھُ، اَسہِ چھُ اللہ تعالیٰ ہن اجازت دیُتمُت، أسۍ چھِ خۄداے سٕنٛدِ طرفہٕ ژےٚ وعدٕ، وَن سا کَتِتھَن چھُ؟ فلٲنی دٔریاوَس منٛز چھِ تٔمۍ سٕنٛز قبرِ اطہر۔ حضرت گٔے تہٕ آیہِ تَتہِ تِہُنٛد جسدِ اطہر کڑنہٕ، پکنٲوُکھ تِہنٛز یہِ جسدِ اطہر تہِ سۭتۍ تہٕ وٲتۍ دٔریاے قلزمس تام۔ بہرحال سُہ سورُے تفصیٖلی واقعہ چھُ بوٗزمُت تۄہہِ۔ پتہٕ آو یِمن وننہٕ، او بنی اسرائیلو، وۄنۍ کٔرِو کٲم، تُہۍ ہسا چھِو شامٕکۍ روزن وٲلۍ، تُہۍ ٲسِو نہٕ مصرٕکۍ، مگر اتھ پٮ۪ٹھ چھُ قومِ عمالقہ قٲبض گوٚمُت۔ تُہۍ بسیوٕ مصرس منٛز، ہُم ظٲلِم آے، تِمو چھُو اتہِ یہِ زٔمیٖن تۄہہِ چھیٖنمٕژ۔ وۄنۍ کٔرِو کٲم، یِمن سۭتۍ چھِ تھوڑا لڑٲے پڑٲے کرٕنۍ تہٕ تھوڑا بہت چھِ بہادُری ہاوٕنۍ، یِمن چھِ ڈنڈٕ دبا جورا لگاوٕنۍ تہٕ کڑٕنۍ چھِ یِم ییٚمہِ منٛز نٮ۪بر۔ مگر سُہ اوس چڑیل قوم، تِمو کیٛاہ ووٚنُس، اے موسیٰ، أسۍ کتہِ حظ ہٮ۪کو یور یِتھ؟ فاذهب أنت وربك فقاتلا إنا هاهنا قاعدون، أسۍ کتہِ لڑو؟ أسۍ چھِ کمزور، ژٕ گژھ، بیٚیہِ گژھِ چون خۄداے، أسۍ وٕچھو تماشہٕ ییٚتھٮ۪ن۔ یُتھُے تتہِ تِم قومِ عمالقہ وٲلۍ ژٕ کھلہِ ہٮ۪کھ، ییٚلہِ سۄ سٲرٕے زٔمیٖن صاف گژھِ، پتہٕ یِمو أسۍ تہٕ پتہٕ بسو أسۍ تتہِ۔ تِمو کوٚر، ہو، بڑٕ نخرٕ چھِو کران تُہۍ۔ بہرحال یُتھُے یِمو یہِ بکواس کوٚر، اللہ تعالیٰ ہن فرمووُکھ، ییٚتی روٗزِو، یتھ وادی منٛز، یتھ وادی تیٖہ ونان چھِ، أتی روٗزِو حٲران و پریشان تُہۍ۔ ٲسۍ بنی اسرائیل 40 ؤرین أتھۍ وادی منٛز حیران و پریشان۔ کٔژن ؤرین؟ 40۔ نتہٕ چھنہٕ سۄ بٔڑ وادی کینٛہہ۔ 40 ؤرین ٲسۍ أتی حیران و پریشان۔ مگر اتہِ تہِ لٲگِکھ نخرٕ کرٕنۍ، اے موسیٰ، کھٮ۪مو کیٛاہ؟ اللہ تعالیٰ اوس آسمان پٮ۪ٹھ منا سلویٰ نازل کران۔ اتہِ اوس نہٕ مکانٕے، یہِ ٲس وادی اکھ، یہِ اوس صحرا اکھ، اوٚبُر اوس یِمن سایہِ کران۔ پلون اوس نہٕ مل یِمن 40 ؤرین پیومُت کینٛہہ۔ کانٛہہ دود کوٚرُن نہٕ کینٛہہ۔ اللہ تعالیٰ چھُ یِمن تِم احسانات گٔنٛزراوان۔ پٔرِو سورہ بقرہ تُہۍ۔ تہٕ بہرحال مےٚ اوس عرض کرُن، یہِ کارنامہٕ دیُت موسیٰ علیہ الصلوۃ والسلام انجام کتھ عمرِ منٛز؟ جوٲنی ہٕنٛدِس حالس منٛز۔ بُڑھاپا اوس نہٕ کینٛہہ۔ تمی ساتہٕ دیُتُکھ یہِ کارنامہٕ انجام کہِ فرعون گوٚو ہلاک و برباد اور بنی اسرائیلس چھِ فرعونس نِش نجات دیاناوان اور بیٚیہِ یوٗتاہ اکھ جمِ غفیٖر چھُ دیٖنِ حقُک داعی بنان اور یہِ کارنامہٕ چھُ انجام دِوان موسیٰ علیہ الصلوۃ والسلام۔ ٲس کۄس حالت تمہِ ساتہٕ؟ نوجوٲنی ہٕنٛز حالت ٲس، بُڑھاپا اوس نہٕ حضرت موسیٰ علیہ الصلوۃ والسلامس کینٛہہ۔ مےٚ کریاو گۄڈٕنیتھ عرض کہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ قومٕچ کایا پلٹے، لُکن رُخ بدلیو، لُکھ بنے دیٖنِ حقٕکۍ پیروکار، یۄس پٔتۍ کِنۍ محنت چلو، تِم ٲسۍ نوجوان محنت کرن وٲلۍ۔ کٕم ٲسۍ؟ نوجوان ٲسۍ۔ حضرت یوسف علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ یہِ مصرٕچ کایا پلٹاوان، تِم چھِ مصرٕکۍ حکمران بنان اور تمام مصر چھُ مسلمان بنان، دیٖنِ حقُک داعی بنان۔ تہٕ تَمہِ ساتہٕ ٲسۍ حضرت یوسف علیہ الصلوۃ والسلام تہِ نوجوان۔ پٔرِو سارنٕے انبیاء کرامن ہٕنٛز تاریخ تُہۍ، یِمو تہِ کٲم کٔر دُنیاہَس منٛز، تِم ٲسۍ نوجوان۔ خۄد رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ ساتہٕ تِمن رسالت میلے، ٲسۍ کیٛاہ تَمہِ ساتہٕ؟ نوجوان ٲسۍ نبی پاک علیہ الصلوۃ والسلام۔ بُڑھاپا اوس نہٕ کینٛہہ، نوجوٲنی ہٕنٛدِس حالتس منٛز گٔے کھڑا۔ ابو بکر صدیق چھُ ایمان قبول کران، نوجوان ٲسۍ۔ حضرت عمر فاروق چھُ ایمان قبول کران، نوجوان ٲسۍ۔ اوے فرمو، قویت بالشباب، سٲنِس دیٖنس آو مدد کرنہٕ، اسہِ آیہِ تایید کرنہٕ کٕمو ذٔریعہٕ؟ نوجوانو ذٔریعہٕ۔ اسہِ میلے ہمت نوجوانو ذٔریعہٕ۔ حضرت عمر فاروق چھِ 40مِس نمبرس پٮ۪ٹھ ایمان قبول کران۔ تمہِ برونٛٹھ چھُ آسان 39 نفرو ایمان قبول کوٚرمُت۔ آیہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ دارِ ارقمس منٛز کوٚرُکھ ایمان قبول۔ نمازِ ہُنٛد وقت ووت، فرموکھ، نماز ہسا پرو۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ دیٖن چھُنا برحق؟ ہاں عمر، بالکل سون دیٖن چھُ برحق۔ کیٛاہ تُہنٛز رسالت چھَنا برحق؟ بالکل سٲنۍ رسالت تہِ چھُ برحق۔ کیٛاہ قرآن چھُنا برحق؟ ہاں عمر، قرآن تہِ چھُ برحق۔ حضرت، اگر قرآن تہِ برحق، اگر تُہنٛز رسالت تہِ برحق، اگر اسلام تہِ برحق، اگر سون دیٖن چھُ حق، تہٕ تیٚلہِ کیٛازِ پرو أنٛدرٕ کنہِ نماز چوری چھُپے أسۍ؟ أسۍ کیٛازِ پرو نہٕ کعبۃ اللہس منٛز نماز؟ کعبۃ اللہ چھُ یی عبادت خٲطرٕ، سُہ چھُ یی خۄداے سٕنٛز بندگی خٲطرٕ۔ ییٚلہِ سون دیٖن حق چھُ، ییٚلہِ سون قرآن حق چھُ، ییٚلہِ سون نبی حق چھُ، تیٚلہِ چھِ أسۍ زیادٕ حق تھاوان۔ کتہِ کرو عبادت؟ کعبۃ اللہس منٛز کرو عبادت۔ اے عمر، ژےٚ چھُے نہٕ معلوم، أسۍ چھِنا کم قلیل وُنہِ، أسۍ چھِنہٕ زیادٕ کینٛہہ، 40 نفر چھِ وۄنۍ ژےٚ ہٮ۪تھ۔ اور ہُپٲرۍ چھُ سورُے قوم اَسہِ مُخٲلِف۔ اگر أسۍ کعبۃ اللہس منٛز کھُلہِ عام نماز پرو، اَسہِ گژھن نہٕ ستاوٕنۍ کینٛہہ، میانٮ۪ن صحابن گژھن نہٕ پریشان کرٕنۍ۔ یوٚتانۍ نہٕ اَسہِ قوت میلہِ، یوٚتانۍ نہٕ اَسہِ تعداد بڑِ، توٚتانۍ ہٮ۪کو نہٕ عمر أسۍ نٮ۪بر نیٖرِتھ کینٛہہ۔ مےٚ چھُم خوف صحابن ہُنٛد، یِم گژھن نہٕ ظُلمٕکۍ شکار یِنۍ کرنہٕ کینٛہہ۔ حضرت عمر کری ایمان قبول اور پتہٕ پرن مسلمان أنٛدرٕ کنہِ نماز۔ یہِ چھُنہٕ عمرس غٲرتس گوارٕ کینٛہہ، یہِ چھُنہٕ عمرس غٲرتس شوٗبان کینٛہہ۔ أسۍ حض پرو کعبۃ اللہس منٛز نماز۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ 20 افراد اکہِ سایڈٕ تھاوان، 20 نفر بیٚیہِ سایڈٕ تھاوان۔ ییٚمہِ سایڈٕ روٗد حضرت حمزہ رضی اللہ عنہ برونٛٹھ کنہِ اور ییٚمہِ سایڈٕ چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ منٛزس تھووُکھ رسول پاک علیہ الصلوۃ والسلام اور وٲتۍ امی شان سان کعبۃ اللہ۔ کعبس منٛز ٲسۍ، یعنی صحنِ کعبس منٛز، اتہِ اوس ابو جہل، اتہِ اوس عتبہ، اتہِ اوس ولید، اتہِ ٲسۍ بٔڑۍ بٔڑۍ یِم مشرک۔ حضرت عمر فاروق رضی اللہ عنہ نیامہِ منٛز چھِ تلوار نٮ۪بر کڑان اور سۄے چھِ لہراوان، اے ابو جہل تہٕ عتبہ، مےٚ بوٗز تُہۍ چھِو نہٕ مسلمانن دِوان کعبس منٛز نماز پرنہٕ کینٛہہ، تُہۍ چھِو یِم ستاوان، یِمن چھُنہ اجازت کعبس منٛز نماز پرنس کینٛہہ۔ وۄنۍ بنیو خطاب سُنٛد نیٚچو عمر مسلمان۔ از پرن مسلمان ییٚتھۍ کعبۃ اللہس منٛز نماز، از پرن ییٚتی نماز سٲری مسلمان۔ ییٚمِس مشرکس پنٕنۍ خاندارِنۍ آسہِ بیوہ بناوٕنۍ، پنٕنۍ اولاد آسن یتیٖم کرٕنۍ، تِم یِن، تِم رُکٲیِن مسلمانن نماز پرنہٕ نِش۔ ابو جہل چھُ تماش وٕچھان، ولید تہٕ یِم تمام وڈیر چھِ تماش وٕچھان۔ جماعت سان چھِ نماز پرناوان رسول پاک علیہ الصلوۃ والسلام۔ حضرت عمر فاروق چھُنہٕ ہٮ۪کان کانٛہہ واد کٔرِتھ کینٛہہ۔ کیٛاہ فرمو؟ قویت بالشباب۔ اسہِ یۄس ہمت آیہِ عطا کرنہٕ کمو ذٔریعہٕ؟ نوجوانو ذٔریعہٕ، یعنی نوجوانو کٔر پنٕنۍ زندگی پیش۔ اوٚتام ٲسۍ نہٕ مُسلمان ہٮ۪کان نماز پٔرِتھ کعبۃ اللہس منٛز کینٛہہ۔ حضرت عمر فاروق سٕنٛز جوٲنی لٔج بکار رسول پاک علیہ الصلوۃ والسلام۔ ابو بکر صدیق یُتھُے ایمان قبوٗل کران، تِم چھِ محنت چلاوان۔ حضرت مقداد ابن اسودس جمع کران، حضرت حکیم ابن حزام چھُ شاید رضی اللہ تعالیٰ عنہ آسان، اور بیٚیہِ چھُ حضرت عثمان غنی۔ کٔژَن تام دۄہن منٛز چھُ پانٛژن نفرن انان سٲنِس نبی سٕنٛدِس خدمتس منٛز، اور پانٛژوے انسان چھِ سٲنِس نبیَس برونٛٹھ کنہِ اسلام قبوٗل کران۔ یہِ چھُ کٔژَن تام دۄہن ہُنٛد کارنامہٕ آسان حضرت ابو بکر صدیق سُنٛد، اس لیے کہ نوجوان اوس، محنت کٔرٕکھ، کٔژَن تام دۄہن منٛز چھُ پیش کران۔ علی المرتضیٰ چھُ ایمان قبوٗل کران نوجوان، عثمان غنی ایمان قبوٗل کران نوجوان، حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ یِم یمنٕکۍ گورنر آیہِ بناونہٕ، تَمہِ ساتہٕ ٲس شاید 30 ؤری عمرِ شریف۔ کٔژ ؤری؟ یِمن اللہ تعالیٰ ہن بوٚڑ بار مقام و مرتبہ عطا کوٚر، یِمن بے انتہا صلٲحیت ٲس، تِمن ٲس اللہ تعالیٰ ہن فقاہت عطا کٔرمٕژ۔ حضرت عمر فاروق ٲسۍ تِمن مسٲیِل پرٛژھان، تہٕ ییٚمہِ ساتہٕ تِمو ییٚمہِ دُنیا انتقال کوٚر، 33 وُہُر عمرِ شریف۔ مگر یوٗ چھُ باسان حضرت معاذ ابن جبل چھُ طویل عمر لوٚبمٕژ، اَوَے چھِکھ ییٖتۍ کارنامہٕ انجام۔ طویل عمر ٲس نہٕ کینٛہہ، بس تِمو کٔر پننہِ جوٲنی قدر اور تِم کارنامہٕ دِتۍ تِمو انجام، یُس نہٕ اکھ انسان صدین منٛز انجام ہیٚکہِ دِتھ کینٛہہ۔ وجہ کیٛاہ؟ جوٲنی آیہِ قدر کرنہٕ۔ خبر نوجوان چھا سمجھان میٲنۍ کانٛہہ کتھ؟ یعنی ییٚتہِ ییٚلہِ دُنیاہس منٛز یِم تہِ افراد کھڑا گٔے، یِمو انقلاب برپا کوٚر، کٕم ٲسۍ تِم؟ نوجوان ٲسۍ تِم۔ خبر کۭژاہ مثال میلن۔ أکۍ صاحبن چھِ عربیس منٛز کِتابٕے لیچھمٕژ، تِم صحابہ یِمو نوجوٲنی ہٕنٛدِس حالتس منٛز اسلامس بے لوث خدمت کٔر، تِہِنٛدۍ واقعات چھِ تِم درج کران۔ تتھ منٛز چھِ نوجوان صحابہ، فلٲنی صحابین کوٚر یہِ، مصعب بن عمیر گوٚو مدینہ طیبہ، تٔمۍ دِتۍ یِم کارنامہٕ انجام۔ یُتھُے آیندٕ ؤری بیعت کٔر مدینہ طیبہ والیو، 72 افراد ٲسۍ أکسٕے ؤریَس منٛز مصعب ابن عمیرن تیار کٔرمٕتۍ اسلام قبوٗل کرنہٕ خٲطرٕ۔ کٔژ؟ اوس کیٛاہ نوجوان اوس۔ تہٕ اس لیے چھُ مےٚ عرض کرُن کہِ نوجوانو پلٹو کایا دُنیہٕچ، رُخ بدلو یِمو دُنیہُک۔ حضرت صلاح الدین ایوبی علیہ رحمہ، ییٚمہِ ساتہٕ تِم بیت المقدس فتح کرن، تَمہِ ساتہٕ ٲس تِہنٛز عمرِ شریف 19 ؤری ٹوٹل۔ کٔژ ؤری؟ یوٗ چھُ باسان کہِ ییٚمہِ ساتہٕ أسۍ تِہُنٛد نامہِ مُبارک بوزان چھِ، اَسہِ چھُ باسان شاید کُس تام بوٗڑا اِنسان آسہِ، ییٚمۍ پوٗرٕ زندگی ہُنٛد تجربہٕ آسہِ، پوٗرٕ زندگی مُصلیٰ ہس پٮ۪ٹھ، پتہٕ آسہِ سۄ روحٲنی قوت حٲصِل گٔمٕژ اور بیٚیہِ آسہِ تِمن تجربہٕ زندگی بھرُک، تہٕ اَوَے کٔر اللہ تعالیٰ ہن تِہنٛدِس اَتھس پٮ۪ٹھ بیت المقدس تِمن عطا، فتح گوٚو بیت المقدس۔ مگر ییٚمہِ ساتہٕ أسۍ تاریخ پران، حضرت صلاح الدین ایوبی علیہ رحمہ چھُنہٕ کانٛہہ عمر رسید صاحب آسان کینٛہہ، ییٚمہِ ساتہٕ تِم بیت المقدس فتح کران۔ ٹوٹل چھُ عمرِ شریف تَمہِ ساتہٕ تِمن 19 ؤری آسان حض۔ کٔژ ؤری؟ تمام یہودیت چھِ وُنہِ تہِ پریشان، چھا کِنہٕ کِہیٖنۍ نہٕ؟ اکھ داغ چھُ یہودین تا قیامت تامتھ کٔمۍ تھوٚومُت؟ حضرت صلاح الدین ایوبی علیہ رحمن۔ ٲسۍ کیٛاہ، 19 وُہٕرۍ نوجوان ٲسۍ تِم۔ حضرت محمد بن قاسم علیہ رحمہ، تِمو نیوٗ یہِ سورُے ایشیا آباد کٔرِتھ ایمان کہِ فضا سۭتۍ۔ تِم آیہِ نا گۄڈٕنیتھ اولن ایشیاہس منٛز، اگرچہِ تَمہِ برونٛٹھ کینٛہہ مُسلمان ٲسۍ ییٚتہِ بنیمٕتۍ، مگر یۄس باقٲعدٕ یتھ ایشیاہس منٛز دعوت چلے نا، سۄ چلٲو حضرت محمد بن قاسم علیہ رحمان۔ ٲسۍ کیٛاہ تِم، ییٚمہِ ساتہٕ یور تشریف اوٚنُکھ، 21 ؤری یا 17 ؤری ٲس عمرِ شریف تِمن۔ 17 وُہٕرۍ ٲسۍ، ییٚمہِ ساتہٕ طائفہٕ پٮ۪ٹھ تِم آیہِ یتھ برِ صغیرس منٛز۔ حضرت مولانا قاسم صٲب نانوتوی علیہ رحمہ، ییٚمہِ ساتہٕ تِم دارالعلوم دیوبندٕچ تحریٖک شروٗع کران چھِ، بظٲہِر چھُ باسان تتھ پٔتۍ کِنۍ آسن واریاہ افراد اور اکھ تجربہٕ آسہِ، تَمہِ ساتہٕ چھُ ٹوٹل آسان 30 ؤری، 35 ؤری عمرِ شریف۔ 35 ؤری پٮ۪ٹھ 45 ؤرین، 45 وُہٕرۍ چھُ انتقال گژھان حضرت قاسم علیہ رحمہس۔ حضرت مولانا قاسم صٲب علیہ رحمہ چھُ 45 ؤری انتقال سپدان اور وٕچھِو کارنامہٕ کیٛاہ دِتۍ تِمو انجام۔ تہٕ بہرحال اصل چھُ یِہوٚے کہِ اَسہِ چھُ اللہ تعالیٰ ہن اکھ صلٲحیت عطا کٔرمٕژ۔ باطلس چھُ معلوٗم کہِ اکھ نوجوان تہِ اگر بیدار گوٚو، سون چون چرا چھُنہٕ دُنیاہس منٛز چلن وول کِہیٖنۍ تہِ۔ سون سِکہ چلہِ نہٕ کینٛہہ، تیٚلہِ چلہِ ییٚمی دیٖنُک سِکہ تہٕ ییٚمی اُمتُک سِکہ۔ اَوَے چھُ نوجوانن خلاف تِم سٲزشہِ، أسۍ ہٮ۪کو نہٕ آز تِم گٔنٛزرٲیِتھ تہِ کینٛہہ۔ تیٖتیٛاہ فتنہٕ آیہِ نوجوانن خلاف کھڑا کرنہٕ۔ وجہ کیٛاہ چھُ؟ بس اَکوے مقصد چھُ، نوجوان گژھِ نہٕ پنُن مقصد اصلی یاد تھاوُن کینٛہہ۔ أمِس گژھِ پننہِ زندگی ہُنٛد حقیٖقی مقصدٕے مٔشِتھ گژھُن۔ یہِ لاگُن أسۍ یِمنٕے بے حیٲیین منٛز، شرابس منٛز، ڈسکوس منٛز، ڈانسس منٛز، بدنگٲہی منٛز، فلمن منٛز کرہون مگن۔ اور اکثر نوجوان لڑکین منٛز مگن بِچٲرۍ، تِمن چھُنہٕ پتہ، تِم چھِ راتس آسان کلام کران، راتس آسان فون کران، صُبحن چھِ آسان 12 بجے تامتھ تِم شۄنٛگِتھ، تِمن کیٛاہ پتہ اَسہِ کیٛاہ پلاننگ ٲس اُمت کہِ فلاح اور کامیٲبی خٲطرٕ کرٕنۍ۔ تِمن چھنہٕ بِچارٮ۪ن اتا پتہ کینٛہہ۔ ییٚلہِ تِم أتھۍ گٹر لاینہِ تہٕ گندگی منٛز آیہِ دٲخل کرنہٕ، تِمن چھُنہٕ پَیی سون مقصدِ زندگی۔ تِم چھِ دَپان، سون مقصدِ زندگی چھُ، ہۄتھ علاقس منٛز چھُ فلٲنی نوجوان لڑکی نا حسین و جمیل، تہٕ چھِ پانٛژھ 10 نوجوان تٔمِس پتہٕ، وٕچھو کۄس اکھ گژھِ کامیاب۔ چھِ 5-10 ؤری نِوان ختم کٔرِتھ، ییٚمہِ ساتہٕ تِم پایَس پٮ۪وان، تَمہِ ساتہٕ چھُ آسان بُڑھاپا ووتمُت۔ پتہٕ کرِہن تِم بِچٲرۍ، مگر تِمن چھُنہٕ تھوٚد وۄتھنَس رفتار تہِ آسان تَمہِ ساتہٕ کینٛہہ۔ جوٲنی چھِ آسان سٲرٕے گندگیَن منٛز ضایع گٔمٕژ۔ اوے کوٚر مےٚ عرض کہِ یِمو پننٮ۪ن زندگیَن تہٕ جوٲنیَن رٲچھ کٔر، تِمو دِتۍ تِم کارنامہٕ انجام کہِ سٲنۍ عقل چھِ حیران گژھان کہِ کٕم کٕم کارنامہٕ چھِ یِم انجام دِتمٕتۍ۔ بہٕ اوسُس اوترٕ أکِس جایہِ گوٚمُت حظ نٮ۪بر، دارالعلوم دیوبند وغیرہ، اکابرن یِم زٕ جایہِ چھِ، تِمن بہرحال تُکنتھ گٔیاے پننٮ۪ن بُزرگن سۭتۍ مُلاقات کرنہِ۔ مےٚ اوس کینٛہہ سٲتھی سۭتۍ، مےٚ دوٚپ تِمن، تُہۍ وٕچھِو کہِ یہِ چھُ کمرٕ اکھ، مےٚ اوس لۄکُٹ مۄکُٹ کمرٕ، بس ییٚتہِ اکھ انسان ہیٚکہِ شۄنٛگِتھ۔ مےٚ اوس گژھِ کٲنٛسہِ یہِ گُمان کہِ ییٚمہِ کمرٕ منٛز چھِ سۄ تحریٖک چلیمٕژ، یۄس ییٚمۍ تمام دُنیہکٮ۪ن انسان رُخ نی بدلٲیِتھ، ییٚمۍ بِلینن منٛز مُسلمان نی نمٲزۍ بنٲیِتھ، تقویٰ تہٕ طہارت وٲلۍ بنٲیِتھ۔ مےٚ اوس چھا کٲنٛسہِ منٛز، اگر انگریز یِن یور، تِم کھٮ۪ن گش یتھ جایہِ۔ وجہ کیٛاہ؟ تِم دپن، یہِ چھِ سۄ جگہ کہِ اَسہِ اوس شاید معلوٗم کہِ یِم آسن بہتریٖن بلڈنگن منٛز روزان اور بہتریٖن آفس آسن، تتہِ آسن افراد، تتہِ آسن واریاہ کِتاب۔ بس یِژٕے پیٖنٛژ اکھ کمرٕ پیوٗنٛت چھُ ییٚتہِ اکھ انسان ہیٚکہِ لیٖٹِتھ تہٕ نماز پٔرِتھ۔ امی کمرٕ منٛز چھِ اکھ سۄ تحریٖک چلٲومٕژ اور یِم تمام دُنیا نیوٗ منور کٔرِتھ ایٖمان کہِ نوٗرٕ سۭتۍ۔ مےٚ اوس گُمان تہِ گژھِ نہٕ کینٛہہ۔ گٔژھِو حضرت تھانوی علیہ رحمہ سٕنٛدِس تھانہ بھونس منٛز تُہۍ، تتہِ وٕچھِو بس اکھ خانقاہ چھِ، اور سۄ تہِ ٲس نہٕ کانٛہہ بٔڑ خانقاہ کینٛہہ، ییٚمس مسجد ٲس 30 یا 35 نفر چھِ ٹوٹل تتھ مسجد منٛز واتان۔ البتہ تِم کارنامہٕ دِتِکھ انجام یِم تا قیامت تام باقٕے روزن۔ وجہ کیٛاہ اوس؟ پننہِ زندگی گوٚو صحیح استعمال۔ ییٚلہِ زندگی تہٕ جوٲنی صحیح استعمال گژھان چھُ، ییٚلہِ انسان پننہِ سونچس صحیح استعمال کران چھُ، یہِ چھُ سۄ خدمت انجام دِوان یۄس صدین یاد چھِ یِوان تھاونہٕ۔ چھِنہ کینٛہہ افراد گُزریمٕتۍ، یِم چھِنہ خبر کۭتیاہ شخصیات چھِ اُمتس منٛز۔ اگر تھوڑا اَسہِ گہرٲیی سان پرُن آسہِ نا، یِمو شخصیاتو عجیٖب و غریٖب کارنامہٕ انجام دِتۍ، تیٚلہِ گٔژھ ابو الحسن علی میاں ندوی علیہ رحمہ سٕنٛز تاریخ دعوت و عزیمت پرٕنۍ۔ تتھ پٔرِو تُہۍ، تِم چھِ مختصر تعارف کرناوان تِمن شخصیاتن ہُنٛد یِمو انقلاب برپا کوٚر دُنیاہس منٛز۔ امام غزالی، حضرت مولانا روم علیہ رحمہ، حضرت محمد بن قاسم علیہ رحمہ، یِتھے پٲٹھۍ چھُ واریاہن شخصیاتن ہُنٛد تِم مختصر تعارف کرناوان، مگر تاریخی اندازس منٛز کہِ یتھ دورس منٛز آیا یہِ فتنہٕ اسلامس خلاف، فلانی صاحب، فلانی قلندر گوٚو کھڑا، یہِ بندے خدا گوٚو کھڑا، أمۍ ہسا یہِ سورُے سُہ فتنہٕ کھڑا ختم کٔرِتھ اور أمۍ دِژ سۄ خدمت انجام یۄس تا قیام قیامت تام یاد کرنہٕ وۄنۍ۔ وجہ کیٛاہ اوس؟ مےٚ کوٚر اکھ جملہٕ تۄہہِ برونٛٹھ کنہِ عرض کہِ جوٲنی اور صلٲحیت آیہِ صحیح استعمال کرنہٕ۔ آز چھِ نوجوان سٕنٛز صلٲحیت غلط استعمال گژھان، اوے چھِ سانہِ زندگی بالکل یوں بیکار تہٕ فضوٗل باسان اَسہِ۔ صحیح چھا کِنہٕ غلط چھِ؟ صلٲحیت آیہِ غلط استعمال کرنہٕ۔ مثلاً، اَسہِ چھِ یہِ صلٲحیت، اکھ صلاح الدین ایوبی گوٚو کھڑا، تیُتھ کارنامہٕ دیُتُن انجام کہِ یہودیت چھِ وُنہِ تہِ آسان پریشان، کریاو کِتھ پٲٹھۍ تِمو یہِ بیت المقدس فتح۔ أسۍ ہے ییٖتۍ تہٕ تیٖتۍ، أسۍ ہے ٹیکنالوجی وٲلۍ ٲسۍ، أسۍ ہے طاقتور ٲسۍ، تِمے آے بدل علاقہٕ پٮ۪ٹھ، تِمو نیوٗ سون علاقہٕ چھیٖنِتھ اور تِمو تھٲو تا قیامت تام کتھ اَسہِ خٲطرٕ۔ وجہ کیٛاہ اوس؟ مےٚ کوٚر عرض کہِ زندگی اور صلٲحیت آیہِ صحیح استعمال کرنہٕ، غلط آیہِ نہٕ استعمال کرنہٕ۔ آز سانہِ صلٲحیت، یہِ چھِ اَسہِ تہِ ہم یِژھ قوت پروردگارن عطا کٔرمٕژ، چھا کِنہٕ کِہیٖنۍ نہٕ؟ یۄس صلٲحیت پروردگارن تِمن ٲس دِژمٕژ، سۄے صلٲحیت چھِ تۄہہِ تہِ، سۄے صلٲحیت چھِ یۄس اکابر علماہن اور یۄس اللہ تعالیٰ ہن تمہِ دورٕ کٮ۪ن تِمن انسانن صلٲحیت آسہِ عطا کٔرمٕژ، یِمو تفسیٖرٕچ خدمت انجام دِژ، یِمو حدیثٕچ خدمت انجام دِژ، یِمو بہرحال بے انتہا خبر کۭژاہ لاینو چھِ سانیو نوجوانو خدمت انجام دِژمٕژ۔ ییٚلہِ تِمن یِم صلٲحیت چھِ، اکھ انسان گوٚو کھڑا، تٔمۍ نیوٗ 1600 جلدن منٛز تفسیٖر قرآن لیکھِتھ حظ۔ وجہ کیٛاہ؟ جوٲنی آیہِ صحیح استعمال کرنہٕ، احادیثن آیہِ خدمت کرنہٕ، فقہس آیہِ خدمت کرنہٕ، یعنی ہر مٲدانس منٛز ٲسۍ مُسلمان شاہ سوار، ٲسیا کِنہٕ کِہیٖنۍ نہٕ؟ شاہ سوار ٲسۍ۔ آز تہِ چھِ تِمے جوٲنی، تِمے صلٲحیت، تِمے قوہ، اسباب چھِ تِہنٛدِ کھۄتہٕ زیادٕ، چھُنہ؟ آز چھُ ٹیکنالوجی ہُنٛد دور۔ تِمو دیُت تتھ دورس منٛز تِم کارنامہٕ انجام، یتھ دورس منٛز اسباب ٲسۍ نہٕ کینٛہہ۔ آز چھِ اسباب تہِ، مگر تیٚلہِ تہِ چھِنہٕ ہٮ۪کان بالکل أسۍ کِہیٖنۍ کٔرِتھ۔ سانہِ جوٲنی آیہِ غلط رُخس پٮ۪ٹھ ڈالنہٕ۔ سانہِ صلٲحیت چھِ غلط استعمال گژھان۔ مےٚ کوٚر اکھ چیٖز عرض، کٲنٛسہِ نوجوان سٕنٛز صلٲحیت لٔج شرابس پتہٕ، کٲنٛسہِ نوجوان سٕنٛز صلٲحیت لٔج لڑکی پتہٕ، کٲنٛسہِ نوجوان سٕنٛز صلٲحیت ڈسکو ڈانسس پتہٕ۔ بعض نوجوان چھِ صلٲحیت پنٕنۍ گواوان کتھ منٛز؟ بس یِہوٚے ترُم ترُم بجاونس منٛز، یعنی یِمے بینڈ باجا۔ اور بعض نوجوان چھِ آسان فلمہٕ وٕچھان، سورُے وقت چھُ أتھۍ منٛز ضایع گژھان۔ یہِ چھُ باطل، یہِ سورُے فتنہٕ آو اَمی موٗجوٗب کھڑا کرنہٕ، تاکہِ مُسلمان کرُکھ یِمنٕے گندگیَن منٛز مشغوٗل۔ کینٛہہ نوجوان گژھن لڑکِیَن کُن مشغوٗل، کینٛہہ گژھن شرابس منٛز مگن، کینٛہہ گژھن چرسس منٛز مگن، کینٛہہ لاگوکھ کرکٹس، کینٛہہ لاگوکھ فلٲنی موبایلن، کینٛہہ لاگوکھ گندگی وٕچھنس اور کینٛہہ لاگوکھ کتھ تام وتہِ، تاکہِ بہرحال یِمن گژھِ نہٕ پنُن مقصد اصلی یاد روزُن کینٛہہ۔ ہاں، اگر مُسلمان نوجوان بیدار گوٚو، انگریزن چھُ معلوٗم سون سِکہ چھُنہٕ دُنیاہس منٛز چلن وول کینٛہہ۔ اَسہِ چھِ تِتھے پٲٹھۍ بیٚیہِ غۄلٲمی کرٕنۍ مُسلمانن، یِتھ پٲٹھۍ أسۍ اولن یِہِنٛدۍ غۄلام ٲسۍ۔ ٲسیا کِنہٕ کِہیٖنۍ نہٕ؟ تِمن چھُ معلوٗم، اوے چھُ یہِ نوجوان بِچور آمُت گندگیَن منٛز مُبتلا کرنہٕ۔ اور أسۍ تہِ چھِنہٕ سونٛچان کینٛہہ، أسۍ چھِ غلط استعمال یِوان کرنہٕ، سانہِ صلٲحیت چھِ غلط استعمال گژھان۔ میٲنۍ سورُے دُن تہٕ دیان لڑکی کُنتھ، بہٕ وۄتھان تہٕ سونٛچان، دٮ۪ماغ آسان أمسٕے لڑکی کُنتھ۔ پرٕ چھِنہ واریاہ ونان، نہ حظ مولوی صٲب، کُنہِ ساتہٕ چھِ یِمن آسان نوجوان بچن ونان تہِ، بہٕ چھُس کِتاب کھولان تہٕ یاد چھم چٲنی یِوان، اَسہِ چھم چٲنی تصویٖر اَتھِ یِوان۔ سُہ چھُ فخرٕ سان ونان، أمِس نوجوانس چھُ بِچٲرِس وَدُن پننِس قٕسمتس کہِ مےٚ کیٛاہ کریاو پروردگارن عطا اور بہٕ کمہِ معیارُک اوسُس، مےٚ کۄس قوت، مےٚ کۄس صلٲحیت ٲس اور میٲنۍ صلٲحیت کتھ منٛز آیہِ ختم کرنہٕ، بہٕ کتھ گندگی لوٚگُس۔ یہِ سُہ چھُ سارنٕے سونٛچُن۔ الحاد کِس فتنس منٛز اوس نہ مُمکِن مولوی صٲب ونان کہِ الحادُک فتنہٕ چھُ، چرسُک فتنہٕ چھُ، شرابُک فتنہٕ چھُ۔ أتھۍ آو مُسلمان نوجوان لاگنہٕ۔ أمِس چھُ شک کتھ پٮ۪ٹھ؟ خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ، ہے چھا کِنہٕ کِہیٖنۍ نہٕ؟ اللہ تعالیٰ کٔرِن رحم۔ ییٚمِس نوجوانس خۄداے سٕنٛدِس دیٖنس پٮ۪ٹھ نہٕ کینٛہہ، خۄداے سٕنٛدِس ذاتس پٮ۪ٹھٕے شک آسہِ، سُہ کیٛاہ ترقی کرِ دُنیاہس منٛز؟ سُہ کیٛاہ عروج لبہِ دُنیاہس منٛز؟ سُہ کیٛاہ خدمت دِیہِ انجام؟ سُہ چھُ أتھۍ شکوک و شبہاتن منٛز آسان، لوٚگمُت بِچور أتھۍ الحادس پتہٕ اور باقین نوجوانن تہِ دعوت دِوان۔ حالانکہ عقل کریا تسلیٖم اتھ کتھِ کہِ یتھ کائناتس ہیٚکہِ نہٕ کانٛہہ خالق تہٕ مالک ٲسِتھ؟ یہِ ہیٚکہِ نہٕ عقل تسلیٖم کٔرِتھ کینٛہہ۔ ییٖژاہ عظیٖم الشان کائنات، یوٗتاہ یہِ وسیع تہٕ عریض یہِ آسمان اور ییٖژاہ یہِ وسیع تہٕ عریض زٔمیٖن، یہِ کِتھ پٲٹھۍ ہیٚکہِ خۄد بخۄد وجوٗدس منٛز یِتھ؟ چھِنہ واریاہ نوجوان فلسفہ بیان کران، ہے خۄدایے چھُ، نعوذ باللہ من ذالک۔ اگر نہٕ خۄداے چھُ، یہِ آسمان کِتھ پٲٹھۍ بنیو تیٚلہِ؟ یہِ زٔمیٖن کِتھ پٲٹھۍ بنے؟ یِم تارک تہٕ یِم سیاح کِتھ پٲٹھۍ آیہِ وجوٗدس منٛز؟ دپان پانے بنیو، پانے بنیو۔ کُس دُنیہُک پاگل چھُ یُس یہِ فلسفہ ونان چھُ سورُے بنیو پانے؟ أمسٕے مُلحدس یُس یہِ بکواس کران، أمسٕے کٔرِو نوجوانس سوال، دٔپِس ٹھیٖک چھُ، اگر أکِس مِنٹس فی المحال مانو تہِ یہِ ہسا بنیو پانے، ژٕ وَن تہٕ مےٚ، یۄس یہِ گٔرۍ لٲگِتھ چھے، پانے بنے یہِ کِنہٕ کٲنٛسہِ بنوو؟ نہ حظ، پانے نہ حظ بنے کینٛہہ، یہِ حظ بنوو فلٲنی کمپنی والیو، پِک تہِ بنوو فلٲنی، بوٗٹھ تہِ بنوو فلٲنی، سوٗٹ تہِ بنوو فلٲنی، اور لیٹریٖن تہِ باتھ روٗم تہِ بنوو دٔسِلو تہٕ چھانو، اور میون مکان تہٕ میون فلٲنی چیٖز، میون کمپلیکس اور میون گٲڑۍ، یہِ ہسا بنوو جاپان والیو، یہِ ہسا چھِ مرسڈیٖز کار، یہِ چھِ جاپان والیو بنٲومٕژ۔ چھا ونان؟ یِم لۄکٕٹۍ لۄکٕٹۍ چیٖز بنٲے کٕمو؟ کمپنی والیو تہٕ انسانو، اور یہِ آسمان و زٔمیٖن آو از خۄد وجوٗدس منٛز۔ ییٚلہِ نہٕ یِم لۄکٕٹۍ چیٖز خۄد بنے، آسمان تہٕ یہِ کائنات کتہِ یی از خۄد وجوٗدس منٛز؟ یہِ فلسفہٕ چھُنہٕ انسانس شرپان کینٛہہ۔ اللہ تعالیٰ کٔرِن رحم کہِ أتھۍ سونٛچس چھُ یہِ نوجوان، ہے کِہیٖنۍ نہٕ، بالکل سورُے چھُ پانے بنیومُت۔ ہیٚکیٛاہ کانٛہہ نظام از خۄد کھڑا گٔژھِتھ؟ اور بعض آیہِ بِچٲرۍ باور کرناونہٕ، ہے یہِ حظ گوٚو سُہ بِگ بینگ تھوری چھَنا مولوی صٲب، اکھ دھماکہٕ اکھ گٔیاو کائناتس منٛز، تہٕ یہِ اوس آسمان و زٔمیٖن، تہٕ پتہٕ گوٚو آسمان تہِ بُلند، یہِ زٔمیٖن آیہِ پتہٕ پانے بِچھاونہٕ، اور پتہٕ گٔے یِم تارک تہِ پانے قٲیِم تہٕ دٲیِم۔ یہِ آفتاب لوٚگ تمی دھماکہٕ سۭتۍ گردش کرنہِ، اور یِم سمندر گٔے تمی دھماکہٕ سۭتۍ رواں تہٕ دواں، پہاڑ تہِ آیہِ تمی سۭتۍ گاڑنہٕ، یہِ سورُے سُہ ہریٲلی، یہِ سٲنۍ کٔشیٖر تہِ گٔے تمی سۭتۍ منظم۔ کمہِ سۭتۍ؟ یُس پوٚرمُت لیوٚکھمُت نوجوان آسہِ، یا کانٛہہ اَن پَڑھ تہِ آسہِ، سُہ تہِ ہیٚکہِ نہٕ یہِ تسلیٖم کٔرِتھ کینٛہہ۔ دَپٮ۪کھ، دٮ۪ماغ سۭتۍ کَتہِ ہیٚکہِ یہِ نظام کھڑا گٔژھِتھ؟ واریاہو اِنسانو، بلکہِ اَسہِ کٔشیٖرِ والٮ۪و چھِ زیادَے پَہَم وٕچھمٕتۍ کہِ یِم دھماک وماک کَتہِ تھَن گٔیاو کانٛہہ نظام کھڑا۔ ییٚلہِ دھماک اوس کُنہِ جایہِ گژھان، أسۍ ٲسۍ گژھان پَتہٕ تماش وٕچھنہِ صُبحن، ہے کۭژاہ بِلڈِنٛگ آیہِ ؤسِتھ، ہے کوٗتاہ نظام گوٚو درہم برہم۔ أسۍ نا یی وٕچھان، أسۍ یی ٲسۍ وٕچھان۔ اور جاپان والٮ۪ن پرٛژھِو تُہۍ کہِ یِمو دھماکو سۭتۍ کوٗتاہ رُت نظام گٔیاو کھڑا۔ ییٚلہِ امریکہ کیو ظٲلمو ہیروشیما تہٕ ناگاساکی پٮ۪ٹھ کریاو، پتہٕ ؤنۍ تو تتہِ کم گٔیاے، پتہٕ کۭژاہ بِلڈِنٛگ گٔیاے کھڑا، کۭتیاہ باغات گٔے کھڑا۔ تِم کرن أمِس مُلحدس کٲم، اکھ متھنس نجاست، بیٚیہِ انن مٔکٕرۍ بوٗٹھ، تِمن ہٕنٛز مال بناون تہٕ سوزنس واپس کٔشیٖرِ۔ وَلہٕ سا، أسۍ وَنو ژےٚ دھماکو سۭتۍ کُس نظام گٔیاو کھڑا۔ ژٕ چھُکھا یہِ بکواس کھڑا کران آسمان تہٕ یوں گوٚو؟ اَسہِ چھِ وٕچھمٕتۍ، تِم دَپان، اَسہِ چھِ وٕچھمٕتۍ، ییٚتہِ ٲسۍ نہٕ کٔژَن تام ؤرِیَن اِنسان سیوٚد زٮ۪وان کینٛہہ، ییٚتہِ اوس نہٕ کٔژَن تام ؤرِیَن سبزار وۄپدان کینٛہہ۔ تَتہِ چھِ وٕنہِ تہِ تَمِکۍ اثرات۔ یعنی یِمو چیٖزو سۭتۍ چھُ اَکھ بنیومُت نظام بِگڑان۔ کانٛہہ بِگڑیومُت نظام چھُنہٕ کھڑا گژھان کینٛہہ۔ اور وٕچھ وَنان، ہے، اَمی سۭتۍ گوٚو سورُے، اَمی سۭتۍ گوٚو سورُے، یا یہِ بنیو سورُے خۄد پانَے۔ پانہٕ وانہٕ کَتہِ چھُ خۄد کانٛہہ چیٖز بَنان؟ اللہ تعالیٰ فرمان، "ام خلقوا من غیر شیء"، کیٛاہ بغیر شے بنیوکھا میانہِ بندٕ؟ کیٛاہ عدمہٕ پٮ۪ٹھ بنیوکھا پانے ژٕ؟ کِنہٕ ژےٚ چھُے کانٛہہ وجوٗد عطا کرن وول؟ کِنہٕ ام ہم الخالقون، از خود چھُکھ پننہِ زندگی ہُنٛد خالق ژٕ؟ نہ چھُ انسان خود زندگی ہُنٛد خالق اور نہ چھُ یہِ بغیر شے آمُت وجوٗدس منٛز۔ یُس چیٖز چھُیی نہٕ، سُہ کِتھ پٲٹھۍ ہیٚکہِ بیٚیِس چیٖزس وجوٗد دِتھ؟ یتھ چیٖزس نہٕ خۄد چھُ وجوٗد، سُہ کتھ دی وجوٗد؟ کُنی نہٕ۔ مگر یہِ مُلحد چھُ عجیٖب کتھ کران، دپان، ہے، خۄد بنیو، پانے بنیو، کٲنٛسی بنوو نہٕ۔ یہِ کٲنٛسی بنوو نہٕ کانٛہہ چیٖز، یہِ چھا مُمکِن؟ یتھ چیٖزس نہٕ خۄد وجوٗد چھُ، سُہ کِتھ پٲٹھۍ ہیٚکہِ بیٚیِس چیٖزس وجوٗد بخشِتھ؟ کٲنٛسی بنوو نہٕ مکان، یہِ تیٚلہِ کِتھ پٲٹھۍ بنیو یہِ؟ کٲنٛسی بنوو نہٕ باتھ روٗم، تیٚلہِ کِتھ پٲٹھۍ بنیو یہِ؟ ییٚلہِ یِمن لۄکٕٹٮ۪ن چیٖزن کانٛہہ موٗجِد چھُ، کانٛہہ بناون وول چھُ، مسجد پاک کٔمۍ حظ بنوو؟ دپان، یہِ حظ بنوو دٔسِلن، یہِ حظ بنوو چھانو، تہٕ گٔے یہِ مسجد پاک کھڑا۔ مسجد بنوو دٔسِلو تہٕ چھانو، آسمان بنیو پانے۔ عجیٖب حالت چھِ۔ اس لیے چھِ یِم نوجوان، اللہ تعالیٰ کٔرِن رحم۔ اکھ کتھ کرٕ بہٕ عرض، ییٚلہِ انسان گۄناہن منٛز حد کران چھُ، پتہٕ چھُ یتھ عقلہِ پٮ۪ٹھ اکھ عذاب گژھان نٲزِل۔ پتہٕ چھُنہٕ انسانس لۄکٕٹۍ سے لۄکٕٹۍ اور بدیہی چیٖز سمجھ یِوان کینٛہہ۔ نتہٕ چھُ یہِ بدیہی چیٖز، یعنی کھُلا ہوا بالکل، یتھ پٮ۪ٹھ نہٕ کُنہِ دلیٖل ہٕنٛز حاجت تہِ چھِ کینٛہہ، کائناتس چھُ اکھ پالن ہار چلاون وول۔ مُشرِک تہِ چھُ خۄدایس مانان، اگرچہِ وحدہ لا شریٖک چھِس نہٕ مانان کینٛہہ، مگر مانان چھِس۔ عیٖسٲے مانان، نصارا مانان، سِکھ مانان، ہیٚنٛدۍ مانان، تمام کائناتٕکۍ انسان چھِ خۄدایس مانان، سوائے اکھ ناپاک جماعت، سُہ گوٚو یِمنٕے ایتھِسٹن ہٕنٛز جماعت۔ اکھ یِہوٚے اکھ جماعت یِم منحوس چھِ کران خۄدایس انکار، باقٕے کٕہٕنۍ دُنیہُک کانٛہہ مذہب چھُنہٕ خۄداے سٕنٛدِس ذاتس انکار کران کینٛہہ۔ اس لیے کہِ انکارس ہیٚکہِ نہٕ دلیٖلٕے کانٛہہ بٔنِتھ، اور نہ چھِ کٲنٛسہِ دُنیہکِس انسانس دلیٖل خۄداے سٕنٛدِ عدمِ موجوٗدگی پٮ۪ٹھ۔ اس لیے چھُ یہِ بکواس خٲلی، ہے خۄدایی، نعوذ باللہ من ذالک، خۄدایی چھُنہٕ۔ کٔمۍ ووٚن خۄداے چھُنہٕ؟ اللہ تعالیٰ سٕنٛز ذات چھِ موجوٗد، مگر أچھ چھَنہٕ یِوان کینٛہہ۔ بہٕ حظ چھُ بکواس کران، اگر خۄداے چھُ ہٲیہُن، اگر خۄداے چھُ، أسۍ نہ حظ مانو توٚتامَتھ کینٛہہ، یوٚتامَتھ نہٕ أسۍ خۄد پنٛنیو چشمو سۭتۍ وٕچھو۔ اَسہِ حظ چھُ أمۍ ساینسن اکھ سبق، اکھ پٹی پرنٲومٕژ، یِم چیٖز خۄد أسۍ پنٛنیو چشمو سۭتۍ وٕچھو، تِمٕے چیٖز مانہوکھ، اور بِن دیکھے وِن دیکھے چھِنہٕ أسۍ تسلیٖم کران کینٛہہ۔ تہٕ چھِ یِم بِچٲرۍ آسان یِہوٚے فلسفہٕ، ہٲیِو، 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 یوٚتام نہٕ ہٲیِو، توٚتام مانو نہٕ کینٛہہ۔ دٔپِکھ، ٹھیٖک، ساینس کہِ دِل دادا یا ساینسس خۄداے مانن والیا، اَسہِ وَن تہٕ کہِ یُس چیٖز اِنسان وٕچھِ نہٕ کینٛہہ، سُہ چھُنہ تسلیٖمی کرُن؟ سُہ دی برجستہ جواب، نہ، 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 سُہ ہٮ۪کو نہٕ تسلیٖم کٔرِتھ کینٛہہ۔ یُس چیٖز نہٕ وٕچھو، سُہ ہٮ۪کو نہٕ بالکل مٲنتھٕے، تَتھ چھُ اِنکارٕے کرُن۔ أمِس چھُ واپس سوال کرُن، کیٛاہ ساینس اور کیٛاہ ساینس پرن وٲلۍ اور خۄد سُہ مُلحدہ، کیٛاہ ژٕ چھُکھ نا بِن دیکھے تہِ واریاہ حقیٖقت تہٕ واریاہ چیٖز تسلیٖم کران؟ سُہ دپہِ سُہ پاگل تہٕ احمق، نہ، نہ، بہٕ چھُس نہٕ تسلیٖم کران کینٛہہ۔ دٔپِس، اچھا، ژٕ چھُکھا ہوا مانان؟ اہن حظ، ہوا، ایئر وغیرہ چھُ آسان۔ اچھا، وٕچھمُت چھُ زانٛہہ ژےٚ کیُتھ جسم چھُ ہواہس؟ تتہِ گژھِ لاجواب، دپہِ، نہ، نہ، وٕچھمُت چھُم نہٕ کینٛہہ، البتہ مانان چھُس۔ اچھا، امیُک معنی گوٚو، بِن دیکھے تہِ چھِ کینٛہہ حقیٖقت یِوان تسلیٖم کرنہٕ۔ کیٛاہ بٮ۪مارٮ۪ن ہُنٛد چھُکھا قٲیِل؟ اور مسلمانو کھۄتہٕ چھِ زیادٕ ساینسی بٮ۪مارٮ۪ن مانان، چھُنہ؟ ہے، کورونا، کورونا، یہِ کٕمو ووٚن؟ یہِ ووٚنا کٲنٛسہِ مولوِیَن؟ یہِ ووٚنا کٲنٛسہِ مُفتیَن؟ یہِ کٔمۍ ووٚن؟ یہِ ووٚن یِموٕے زیادٕ۔ ساینس پرن والیو، یہِ دیُت تِموٕے بارو بِچاریو۔ ہے، کورونا آو، دٔپِکھ، اچھا ٹھیٖک، ژٕ اوسکھا مانان؟ اہن حظ، مانان ہے اوسُس۔ ییٖتیٛاہ ییٖژ ہلاکت گٔے کورونا سۭتۍ۔ اچھا، اَسہِ وَن تہٕ، ییٚلہِ سُہ کٔشیٖرِ منٛز آیاو نا، سُہ آوا یَپٲرۍ بانہال ٹنلہِ کِنۍ کِنہٕ یَپٲرۍ آو یِمو پہاڑو کِنۍ؟ کَپٲرۍ آیاو سُہ؟ سُہ کیُتھ اوس؟ تٔمۍ سُنٛد خدو خال أسۍ تہِ اگر کُنہِ ساتہٕ وٕچھ نا، بیٚیہِ ساتہٕ أسۍ تُلوس کم سے کم شرٛاکہِ سۭتۍ گردن تھوٚد، أسۍ دَپوس، یورٕ کوٚت ژاوکھ کٔشیٖرِ منٛز؟ کیٛاہ وٕچھاوتھا زانٛہہ؟ نہ حظ، وٕچھاوُن پُچھاوُن نہٕ کینٛہہ۔ البتہ کورونا حظ اوس۔ ہے، مانان چھُکھ؟ اہن حظ، بِلکُل، 100% چھُ مےٚ یقیٖن کورونا اوس۔ دَپوس، وٕچھُتھ نا، اگر سٲرسٕے کٔشیٖرِ پھیلو ہے، کٲنٛسہِ ما وٕچھاو سُہ؟ ہے، فلٲنی تہِ گٔیاو مُتاثر، فلٲنی گرس منٛز تہِ گٔیاو فلٲنی صٲب مُتاثر، ہۄکھ تہِ اوسُکھ کورنٹاین لگومُت، تٔمِس تہِ اوس گوٚمُت۔ اَسہِ ؤنۍتو ہو، فلٲنی صٲبا، سُہ کَپٲرۍ ژایاو تُہُنٛد؟ سُہ کیٛاہ وَنہِ؟ ہیٚکیٛاہ ؤنِتھ؟ خبر تُہۍ چھِو سمجھان میٲنۍ کَتھ؟ کانٛہہ ہیٚکہِ نہٕ جواب دِتھ۔ اچھا، ییٚلہِ مانان چھُکھ، ہٲیِتھ دِن۔ ژٕ چھُکھ بکواس کران، ہے، اَسہِ ہٲیِن خۄداے پتہٕ مانہون۔ اَسہِ ہاو یہِ کورونا، اَتھ دَپاو نہ اوس۔ بُخار چھُ، اہن حظ، اَسہِ ہاو کیُتھ چھُ سُہ۔ دوٚپُس، عقل چھُکھا مانان؟ اہن حظ، عقل ہے چھُس مانان، بہٕ چھُس خۄد عقل مند۔ دوٚپُس، اَسہِ وَن تہٕ کِژھ چھِ سۄ عقل آسان؟ یِمن مٮ۪نٛگن چھِنہٕ عقل وَنان کینٛہہ۔ اَسہِ ہاو، صلٲحیت چھُکھا مانان، ذہانت چھُکھا مانان؟ اہن حظ، بہٕ چھُس ذہانت تہِ مانان۔ ہاو اَسہِ کیُتھ چھُ سۄ، تَمیُک رنٛگ کیُتھ آسان، تَمِچ خدو خال کِژھ چھِ آسان۔ سمجھ آو؟ دَپان ہے، کینسر چھُ آز عام گوٚمُت۔ تَلہٕ حظ، اَسہِ تہِ ہٲوتن، أسۍ وٕچھو تٔمۍ سٕنٛز شکلا وکلا، تہٕ أسۍ وٕچھو پَتہٕ یَپٲرۍ ما پَکہِ وَتہِ پَتہٕ کُنہِ جایہِ، تہٕ أسۍ ژھٕنہون کُنہِ جایہِ اورٕ یورٕ لگٲیِتھ، یِنہٕ سٲنِس محلَس تہٕ گامَس منٛز اَژِ، کیٛاہ دَپہِ ہے؟ ہٲیِتھ پٲیِتھ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ۔ البتہ آسان چھُ، کینسر تہِ آسان، بُخار تہِ آسان، نزل تہِ آسان، زُکام تہِ آسان، کلہٕ دود تہِ آسان، سمجھ آو، میادٕ دگ تہِ آسان، أچھن تہِ تکلیٖف آسان۔ چھُنہ سٲری چھِنہ دگہِ، اَوَے چھُ یہِ ہسا گوٚو فلٲنی دوا، یہِ کَتھ حظ لگان؟ یہِ حظ چھُ دگہِ لگان۔ یہِ گوٚو ووران، کیٛاہ چھِ وَنان؟ یہِ چھُ دَگہِ لَگان۔ یہِ گوٚو فلٲنی زیٖرو ڈال تہٕ یہِ گوٚو فلٲنی، یہِ کَمہِ خٲطرٕ؟ یہِ چھُ ساینس بنوومُت اَمہِ موٗجوٗب، تاکہِ اگر کٲنٛسہِ اِنسانَس دَگ آسہِ تہٕ تٔمِس گژھِ فرق دَگہِ، یہِ کھیٚیِن۔ ہے، اَسہِ ہٲیتو گۄڈٕ دَگ، أسۍ مانہو پَتہٕ، گۄڈٕ ہٲیتو، اَدٕ کَرو دوا تُہُنٛد تسلیٖم۔ ہے، یہِ کَتھ چھُ یہِ دوا لَگان؟ ہے، یہِ ہسا چھُ لَگان، اگر کٲنٛسہِ اِنسانَس میادَس تکلیٖف آسہِ، تٔمِس چھُ یہِ دوا پٮ۪وان دیُن، سُہ گژھِ ٹھیٖک۔ اَسہِ ہٲیتو سُہ میادٕ دود کیُتھ چھُ آسان، سۄ میادٕ دگ کِژھ چھِ۔ خبر تُہۍ چھِو سمجھان؟ ساینس چھا مانان بِن دیکھے یِم چیٖز کِنہٕ کِہیٖنۍ؟ مانان چھا؟ ہے، فلٲنی چیٖز تہٕ فلٲنی، دوٚپُس، ہاو اَسہِ۔ روحس چھُکھ آز مانان مُلحد صٲبا؟ اہن حظ، مانان چھُس۔ اَسہِ وَن تہٕ کیُتھ چھُ؟ کوٗتاہ طویٖل چھُ؟ کَمہِ خد و خالُک چھُ؟ ژٕ چھُکھ دَپان روح چھُ، اَسہِ ہاوتن ذرا، أسۍ تہِ وٕچھون۔ اس لیے کہِ ژٕ ما چھُکھ بِن دیکھے کانٛہہ حقیٖقت تسلیٖم کران۔ ییٚلہِ أسۍ وٕچھان چھِ، ساینس چھُ کرور بزے حقیٖقت بِن دیکھے تسلیٖم کران۔ اَسہِ مُسلمانو تہِ مون بِن دیکھے خۄداے۔ ییٚلہِ أمۍ احمقن کورونا مون بِن دیکھے، دگ مٲنِن بِن دیکھے، کلہٕ دود مونُن بِن دیکھے، عقل تہٕ صلٲحیت مٲنِن بِن دیکھے، ذہانت، ایجوکیشن، یہِ حظ چھُ ایجوکیٹ، تَلہٕ حظ ہاو کِژھ ایجوکیشن چھَس، اَسہِ ہاو کۭژاہ چھَس، کوٗتاہ وزن چھُس تَتھ، ہیٚکہِ ہٲیِتھ؟ بِن دیکھے سٲری چیٖز تسلیٖم کران اور اَسہِ مُسلمانن احمق طعنہٕ دِوان کیٛاہ؟ مُسلمانو، تُہۍ چھِو بِن دیکھے خۄداے مانان، تُہۍ کۭتیٛاہ پاگل چھِو؟ دوٚپُس، ژٕ چھُکھ سانہِ کھۄتہٕ بوٚڑ بار پاگل تیٚلہِ۔ أسۍ چھِنہٕ خۄداے مانان، ژٕ چھُکھ کرور بدی چیٖز بِن دیکھے مانان۔ پتہٕ دِیِو فوراً بیٛاکھ جواب یہِ۔ کیٛاہ دَپہِ، نہ حظ، بِن دیکھے حظ کوٚر مےٚ تسلیٖم، البتہ کینٛہہ علامات وٕچھ مےٚ، ادٕ گوٚوُس بہٕ قٲیِل یِمن چیٖزن ہُنٛد۔ مےٚ وٕچھ علامت فلٲنی چیٖزٕچ، تہٕ ادٕ گوٚوُس بہٕ امہِ چیٖزُک قٲیِل۔ یہِ پن پترن ہُنٛد ہِلُن، یہِ فلٲنی چیٖز، یہِ چھِ امہِ کتھِ ہٕنٛز علامت کہِ ہوا چھُ، مگر وٕچھ نہٕ مےٚ کینٛہہ۔ یہِ علامت چھِ ونان یہِ چیٖز چھُ موجوٗد، ہوا چھُ موجوٗد۔ سمجھ آو تۄہہِ؟ یہِ چھُنہ یہِ أچھ وٕچھان، یہِ کن چھُنہ بوزان، یہِ زبان چھَنہ بولان، یہِ باڈی چھَنہ فنکشن کران، یہِ ہارٹ چھُنہ دھڑکن کران، یہِ چھِ امہِ کتھِ ہٕنٛز علامت کہِ روح چھُ موجوٗد۔ اگر روح آسہِ ہے نہٕ موجوٗد، تیٚلہِ نہ حظ وٕچھی مولوی صٲب أچھ، تیٚلہِ بوزِ ہے نہٕ کن کینٛہہ، تیٚلہِ کرِ ہے نہٕ یہِ جسم فنکشن۔ یہِ چھِ علامت، اوے علامتہٕ بعد مونُے مےٚ روح چھُ۔ کورونس تہِ آسہٕ یِم علامت ٲسۍ کرٮ۪کھ دِوان تِم، ہے، یہِ علامت تہٕ یہِ علامت چھِ۔ ادٕ حظ مونُے مےٚ علامت وٕچھِتھ یہِ چیٖز۔ یعنی یِم حقائق مےٚ تسلیٖم کٔرۍ، تِم کٔرۍ مےٚ بِن دیکھے، مگر تتھ پٔتۍ کِنۍ ٲس مےٚ علامت وٕچھمٕژ گۄڈٕنٮ۪تھ۔ مےٚ وٕچھ 10 علامتہٕ، پتہٕ کوٚرُم بُخار تسلیٖم۔ مےٚ وٕچھ 50 علامتہٕ، پتہٕ کوٚر مےٚ روح تسلیٖم۔ مےٚ وٕچھ پانٛژھ شےٚ علامتہٕ، مےٚ کوٚر ہوا تسلیٖم۔ خبر تُہۍ چھِو سمجھان؟ دپی، ژٕ چھُن خۄداے مانان، علامت ہاو ژٕ تہِ۔ دوٚپُس، ژےٚ وٕچھتھ 10 علامتہٕ، روح کوٚرُتھ تسلیٖم۔ ژےٚ وٕچھتھ زٕ علامتہٕ، ہوا کوٚرُتھ تسلیٖم۔ أسۍ مُسلمانو چھَنہٕ 10 تہٕ 15 تہٕ 100 تہٕ 2000 تہٕ لچھ علامتہٕ وٕچھمٕژ کینٛہہ۔ اَسہِ وٕچھ بِلینن منٛز علامت، ییٖتیٛاہ تِنکہٕ، ییٖتیٛاہ ذرات کائناتس منٛز چھِ، یِم سٲری ذرات چھِ سٲنِس خۄداے سٕنٛدِس وحدانیتس پٮ۪ٹھ گواہ۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ خبر تۄہہِ آوا سمجھ؟ یہِ چھُ قرآنس منٛز، "إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات"۔ یِم حض چھِ نِشٲنی، یِم چھِ علامات کتھ پٮ۪ٹھ؟ کہِ خۄداے سٕنٛز ذات چھِ برحق۔ "إن في خلق السماوات"، یہِ آسمان پٲدٕ کرُن اور یہِ زٔمیٖنٕچ پیدایش، اور "واختلاف الليل والنهار"، یہِ راتن دۄہن ہُنٛد تبدیٖل گژھُن، "لآيات"، رب فرمان، یہِ چھِ میانہِ ذاتٕچ نِشٲنی، یہِ آفتابٕچ یہِ گردش، یہِ آفتابُک کھسُن تہٕ لوسُن، اور یہِ تارکن ہُنٛد چمکُن، یہِ آسمانٕچ بُلندی، یہِ زٔمیٖنُک یہِ بِچھاو، اور پہاڑن ہٕنٛز صلابت، سمندرن ہٕنٛز روٲنی، اور یہِ ہریٲلی خۄد، "وفي أنفسكم"، او اِنسانا، خۄد کر پننِس ذاتس منٛز غور، بس یی آیہِ چٲنۍ زندگی، چٲنۍ ذات، چٲنۍ وجوٗدٕے چھُ میٲنِس وحدانیت پٮ۪ٹھ کٲفی گواہ۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ مگر ییٚلہِ اِنسان اوٚن بنان، دَپان ہے آفتاب کَتہِ؟ تٔمِس کیٛاہ وَنو بِچٲرِس حض؟ ییٚمِس اَنٮ۪ر پیوٚو، سُہ دَپہِ ہے آفتاب، بہٕ چھُس نہٕ ماننٕے آفتاب۔ ہے، یہِ چھُنا، ہے، نہ، نہ، مےٚ چھُنہٕ أتھۍ یِوان کینٛہہ۔ یہِ چھُنا خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ علامت کینٛہہ؟ یوٗتاہ بوٚڑ آفتاب، یُس پوٗرٕ عالمس منور کران، یہِ چھُنا علامت خۄداے سٕنٛدِ ذاتٕچ کینٛہہ؟ یہِ آسمانُک یہِ بُلندی، تٔمِس بُجہِ ماجہِ وَنیٛاوُکھ، تٔمۍ اوس نہٕ کُنہِ کالجس یونیورسٹی منٛز پوٚرمُت کینٛہہ۔ یِمے چھِ یونیورسٹین تہٕ کالجن ہٕنٛدۍ فارغ آسان، اتھ چھِ بِچٲری بکواس کران۔ سٲنۍ کٲنٛسہِ گریٖس کوٚر نہٕ خۄدایس اِنکار کینٛہہ، کٲنٛسہِ کھیتی باڑی کرن وٲلۍ بُزرگن کوٚر نہٕ خۄدایس اِنکار کینٛہہ۔ اگر اِنکار کوٚر، أمی پٔرمٕتۍ لیکھمٕتۍ نوجوانن کوٚر اِنکار۔ اگر اِنکار کوٚر، پٔرمٕتیو لیکھمٕتیو کوٚر اِنکار۔ اگر اِنکار کوٚر، تِمو بٔچِیو کوٚر اِنکار، یِم ایجوکیٹڈ آسہٕ، ایجوکیٹڈ۔ تِم چھِ وَنان، أسۍ چھِ دَپان، ناس لعنت تَتھ ایجوکیشنَس، یۄس ایجوکیشن اِنسانَس خۄدایَس اِنکار کرنایہِ۔ أسۍ چھِ کرور بدِ لَٹہِ تَتھ لعنت سوزان، تَتھ تعلیٖم، یۄس اِنسانَس خۄدایَس نِش محروٗم کَرِ، یۄس اِنسانَس دیٖن نِش محروٗم کَرِ، یۄس اِنسانَس حیا نِش محروٗم کَرِ، یۄس اِنسانَس بندگی نِش محروٗم کَرِ۔ سۄ ایجوکیشن کَتھ چھےٚ؟ تعلیٖم مانا گیا، یہِ گژھِ ہے بِچور، اَتھ اوس سون حضرت فرماوان، یہِ چھَنہٕ تعلیٖم کینٛہہ۔ تا عین لام یا میٖم کیٛاہ گوٚو؟ تعلیٖم۔ فرموو، یہِ نا گٔے تعلیٖم کینٛہہ۔ یہِ چھُ تعلیٖم معنی گوٚو، ہے پوٚرمُت لیوٚکھمُت اِنسان، ہے یِم چھِ بِچٲرۍ حرف 10 پٔرمٕتۍ، یہِ چھُ زٲنۍ کار۔ کَمیُک زٲنۍ کار چھُ؟ ہے یہِ چھُ واریاہ دُنیہٕچہِ حقیٖقت زانان، یہِ چھُ خۄدایَس زٲنۍ کار، یہِ چھُ نبیَن پرٛزناوَن وول، یہِ چھُ فلٲنی چیٖزُک زٲنۍ کار۔ حضرت فرماوان، یہِ چھَنہٕ أزِچ تعلیٖم کینٛہہ، اس لیے کہِ اَمہِ تعلیٖم سۭتۍ چھُ اِنسان زخمی گژھان۔ اس لیے فرمو حضرتو، یہِ چھُ تعلیٖم، تا الف لام یا تہٕ میٖم۔ تعلیٖمُک معنی گوٚو زخمی کرُن۔ کیٛاہ کرُن؟ اور واقعی یۄس یہِ تعلیٖم أزِچ چھِ، یہِ چھےٚ اِنسانَس زخمی کران۔ اکھ تعلیٖم گٔیاے، یہِ وَنیٛا علامہ اقبالن، سبق پھر پڑھ صداقت کا، شجاعت کا، عدالت کا۔ وۄنۍ کَتہِ چھُ یِمن چیٖزن ہُنٛد سبق یُن پرناونہٕ؟ لیا جائے گا دنیا میں تجھ سے کام امامت کا۔ وۄنۍ کَتہِ چھُ؟ وۄنۍ چھُنہٕ سُہ سبق صداقتُک تہٕ عدالتُک یِوان پرناونہٕ کینٛہہ۔ وۄنۍ ییٚلہِ سبق یی پرناونہٕ، آز آو ایجوکیشن ناو تھاونہٕ ڈسکو ڈانسس، آز آو ایجوکیشن ناو تھاونہٕ یِمٕے، بہرحال کُنہِ جایہِ پارٹی لگٲو، دۄن پانٛژن دۄہن گٔے سیر سپاٹا کٔرٕکھ تہٕ یِہوٚے گوٚو ایجوکیشن، یِہوٚے گٔے ایجوکیشن۔ نوجوان بچی آیہِ ڈسکو ڈانس کرناونہٕ، بہٕ چھُسکھ وَنان ٹھیٖک ٹھیٖک، ہاں ہاں، اگر ایجوکیشن ناو چھُ ڈسکو ڈانس کرنس، اگر ایجوکیشن ناو چھُ ٹایٹ لباس لاگنس، اگر ایجوکیشن ناو چھُ یہِ لڑکہٕ تہٕ لڑکی أکسٕے بینچس پٮ۪ٹھ نژناونس، گندگی منٛز مبتلا کرنس، تیٚلہِ بوٗزِو دُنیہکیو ایجوکیٹڈ انسانو، تیٚلہِ چھِ یتھ کائناتس منٛز ساروی کھۄتہٕ بوٚڑ بار ایجوکیٹڈ اکھ بازٲری خاتوٗن۔ تٔمۍ سٕنٛدِ کھۄتہٕ بوٚڑ بار کانٛہہ تعلیٖم یافتہ چھُنہٕ کٕہٕنۍ۔ اگر اتھ تُہۍ ناو تھٲیِو، یہِ گٔے ایجوکیشن۔ ہاں، اگر ایجوکیشن ناو چھُ کتھ؟ کینٛہہ تحقیٖقات حٲصِل کرنس، کینٛہہ معلوٗمات حٲصِل کرنس، تہٕ تیٚلہِ اتھ تہٕ ہۄتھ کیٛاہ واٹھ پانہٕ ؤنۍ؟ والدین تہِ گژھن ذرا غور کرٕنۍ اور علاقن ہٕنٛدۍ دانشور تہِ گژھن ذرا غور کرٕنۍ۔ سون پوٚرمُت لیوٚکھمُت طبقہٕ تہِ گژھِ ہا ذرا غور کرُن کہِ اَسہِ ایجوکیشن اوس ناو کینٛہہ معلوٗمات حٲصِل کرنس۔ ساینس پرن وول کرِ ہے کائناتس متعلق کینٛہہ جانکٲری حٲصِل، ڈاکٹر کرِ ہے انسٲنی جسمس متعلق جانکٲری حٲصِل، ہے یہِ بٮ۪مٲرۍ کیازِ چھِ لگان اور امہِ بٮ۪مارِ ہُنٛد علاج کیٛاہ چھُ، یہِ کمہِ سبب سۭتۍ چھِ لگان اور یہِ دوٗر کِتھ پٲٹھۍ گژھِ۔ سُہ گژھِ اتھ منٛز بِچور غور کرُن، یہِ تحقیٖق حٲصِل کرُن۔ گژھِ ہے نا؟ اردو پرن وول گژھِ اردوس منٛز مہارت حٲصِل کرُن، مگر آز چھُ یہِ سورُے یک طرفہٕ، آز چھُ ڈسکو ڈانس اور کیٛاہ تام گیٖت اور یِمہٕ چیٖز، أتھۍ آو ایجوکیشن ناو تھاونہٕ۔ آز چھُ بِچٲرۍ خۄد ماسٹر پریشان، ہے نہ آز وَنو کیٛاہ مولوی صٲب، تعلیٖم چھِ کم پہم گژھان، ذرا ڈسکو ڈانس چھُ زیادٕ پہم یُن کرناونہٕ۔ اس لیے کیٛاہ چھِ اَمہِ تعلیٖمہِ زیادٕ حاجت؟ وۄنۍ ییٚلہِ پاگلٕے ہوت چھُ دُنیاہَس منٛز زیادٕ گژھان، تہٕ پَتہٕ چھُ بہرحال عنوان تہِ بدلان ہر چیٖزَس۔ سمجھ آو؟ حدیثس منٛز چھُنا فرمو رسول پاک علیہ الصلوۃ والسلامو، قربِ قیامت برونٛٹھ ہسا یی شراب چٮ۪نہٕ، مگر کتھ ناوس پٮ۪ٹھ؟ حلال کِس، تتھ یی لیبل بدلاونہٕ، سمجھ آوا؟ تتھ یی کُنہِ مشروبُک ناو دِنہٕ۔ یہِ ہسا گوٚو، یہِ نہ حظ گوٚو شراب کینٛہہ۔ اچھا، تیٚلہِ کیٛاہ حظ چھُ؟ یہِ حظ چھُ فلٲنی اکھ بہتریٖن اکھ مشروب، اکھ نہ مزٕدار مشروب چھُ۔ فرموکھ، امیُک ناو یی بدلاونہٕ، پتہٕ آسہِ اُمت حلال سمجھِتھ تتھ چیٖزس استعمال کران۔ اوے کوٚر مےٚ عرض کہِ ییٚلہِ پتہٕ عقلن اللہ تعالیٰ عذاب کران چھُ نٲزِل، پتہٕ چھُ انسان یِمنٕے چیٖزن کیٛاہ ونان حظ؟ یتھ چیٖزس برونٛٹھ معیوب اوس یِوان سمجھنہٕ۔ اگر کانٛہہ بیٹی ڈسکو ڈانس یی ہا کرنہٕ، تٔمِس آسہٕ طعنہٕ میلان علاقس منٛز۔ سمجھ چھا؟ اگر کانٛہہ بیٹی بِچٲر ننٛگہٕ آیہِ کرنہٕ، یعنی لباس نِش محروم گٔیاے، تٔمِس ٲسۍ سٲری آسان پٔٹی پران، ہے نظر دِیِو، ہُہٕنٛز کوٗر گٔے دربٕدر، آز چھُ أتھۍ پینٹ شرٹ کیٛاہ یِوان عزت احترام کرنہٕ۔ یہِ فرمو حضرت، اس لیے عنوانٕے بدلن۔ پس زیر سی اب زور وننہٕ اور اب زیر سی پس زور، یعنی بالکل حالات گژھن برعکس۔ دیندٲری یِن بے دینی وننہٕ اور بے دینی یِن دیندٲری وننہٕ۔ یِم حالات بدلن، اللہ تعالیٰ کرن۔ بہرحال بہٕ اوسُس عرض کران، یہِ چھُ ییٖژاہ حقیٖقت تسلیٖم کران۔ بِن دیکھے، اَسہِ کوٚر خۄداے بِن دیکھے تسلیٖم، کیٛاہ گۄناہ کوٚر؟ اَسہِ آسہٕ نہٕ علامت کینٛہہ۔ یہِ اِنسان سُنٛد یہِ وجوٗد چھُنہ خۄداے سٕنٛدِ ذاتٕچ علامت کینٛہہ؟ ورنہ یُس مٹی، یُس یہِ شاہکار کتہِ کنہِ فرمہِ منٛز بنیو آز تامَتھ؟ دُنیاہن کٔر ییٖژ ترقی، ساینسن کٔر ییٖژ ترقی، رابوٹ بنٲے تِمو، مگر احساس چھا تِمن منٛز؟ چھا تِمن منٛز؟ کِہیٖنۍ چھُکھ نہٕ احساس۔ تِم چھِ احساس نِش محروٗم۔ یُس پروردگارن یہِ ہستی تیار کٔر، یتھ ہیٚکہِ نہٕ دُنیہٕچ کانٛہہ ہستی مُقابلہٕ کٔرِتھ کینٛہہ۔ کتٮ۪ن ساینس کرور بدی کیٛاہ بلینن منٛز چھِ پونٛسہٕ خرٕچ کران، یُتھ نموٗنہٕ ہیٚکن نہٕ ہٲیِتھ کینٛہہ۔ اتھ اوس اکھ محقق فرماوان کہِ اللہ تعالیٰ ہس ہیوٗ مصور چھُنہٕ یتھ دُنیاہس منٛز کٕہٕنۍ تہِ۔ تٔمۍ بنوو یہِ تصویٖر کتھ؟ آبس بنٲوٕن تصویٖر۔ یہِ کتھ چھِ آمٕژ بناونہٕ؟ قرآنس منٛز کیٛاہ چھُ؟ من ماء مہین، یہِ ہسا أکِس ذلیل آبس یہِ تصویٖر بناونہٕ۔ نہ حظ کٕمن بہتریٖن فرمن منٛز تہٕ بہتریٖن کمپنین منٛز آیہِ بناونہٕ۔ سُہ آسہِ ہا بٔڑ کانٛہہ کمپنی، ییٚتہِ تصویٖر آیہِ تیار کرنہٕ، ییٚتہِ انسان آو تیار۔ رب فرماوان، نہ، یہِ آو نہٕ کمپنی پمپنی منٛز تیار کرنہٕ کینٛہہ، یہِ آو نہٕ فرمن منٛز تیار کرنہٕ کینٛہہ، یہِ آو نہٕ روشنی منٛز کینٛہہ، ییٚتٮ۪ن چھِس پلکہٕ لگاونہِ، ییٚتٮ۪ن چھِس یِم سجاونہِ، ییٚتہِ پٮ۪ٹھ چھُس مَس شروٗع کرُن، ییٚتہِ پٮ۪ٹھ چھَس دٲر شروٗع کرٕنۍ، یہِ ہن چھَس یَلَے تھاوٕنۍ، سمجھ آوا؟ یَپٲرۍ چھَس نہٕ جَتھ تھاوٕنۍ کینٛہہ، یَتھ چھُس الگ مٹیٖریل لگاوُن، یَتھ چھُس الگ مٹیٖریل لگاوُن، أچھَن چھُس الگ مٹیٖریل لگاوُن، پَتہٕ گژھن یِم وٕچھنہِ تہِ، کَنَن چھُس مٹیٖریل لگاوُن، تِم گژھن بوزٕنۍ تہِ، زبان چھَس نہٕ أڑِج تھاوٕنۍ کینٛہہ، ذرا ہِلٲیِتھ تہِ ہیٚکہِ، ذرا کانٛہہ چیٖز کھٮ۪تھ تہِ ہیٚکہِ، دَنٛد چھِس یِتھ پٲٹھۍ بَناوٕنۍ تاکہِ چبٲیِتھ گژھِ ہٮ۪کُن۔ بظٲہِر چھُ باسان، یہِ آسہِ خبر کٕمن فرمن منٛز آمُت بناونہٕ، باریٖکی سان اتھ آسن صدی لٔجمٕژ بناونس۔ اللہ تعالیٰ فرماوان، میانیو بندو، اکھ بنووُم ذلیل آبس، بیٚیہِ بنووُم یہِ انسان ترٛٮ۪ن انہِ گٹٮ۪ن منٛز۔ کٔژن انہِ گٹٮ۪ن منٛز؟ ترٛٮ۪ن انہِ گٹٮ۪ن منٛز بنووُم۔ تہٕ بیٚیہِ تہِ چھُ انسان انکار کران۔ رب فرمان، هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا۔ ژےٚ پٮ۪ٹھ چھُ اکھ زمان گُزریومُت، ژےٚ اوسُے نہٕ ناوا پاوا تہِ پَے۔ سُہ اوسُکھ نہٕ تُہۍ نوٚنُے کُنہِ۔ چون یہِ وجوٗدٕے اوس نہٕ کُنہِ نوٚن۔ لم يكن شيئا مذكورا، اوسکھُے نہٕ میانہِ بندٕ۔ پتہٕ کیٛاہ کوٚر؟ فجعلناه سميعا بصيرا۔ اَسہِ کرے چشمہٕ تہِ عطا، اَسہِ کرے قوت گویٲیی تہِ عطا، اَسہِ کرے کَنن ہٕنٛز سماعت تہِ عطا، اَسہِ کرے دِلٕچ۔ فجعلناه، اَسہِ کوٚرُے یہِ قوت ژےٚ عطا میانہِ بندٕ، ورنہ اوس نہٕ کُنی لایق ژٕ۔ ژٕ اوسکھُے نہٕ کُنی۔ اور یِہوٚے انکار، انسان چھُ انکار کران، ہے خداے کتہِ چھُ، نعوذ باللہ من ذالک۔ خداے کتہِ چھُ؟ یہِ ہسا بنیو پانے۔ آز تام بنیو نہٕ کانٛہہ چیٖز پانے۔ بہرحال، بہٕ اوسُس عرض کران، أمِس بُجہِ ماجہِ ووٚنُکھ، اے بُجہِ موجہِ، کیف عرفت ربک؟ ژےٚ کِتھ پٲٹھۍ پرٛزنوتھن پنُن خالق تہٕ مالک؟ ژٕ چھکھ دپان خداے چھُ، خداے چھُ، ژےٚ کِتھ پٲٹھۍ مونتھن سُہ؟ أمۍ بُجہِ ماجہِ دوٚپُکھ، عرفت ربی، مےٚ مون تہٕ زون پنُن پروردگار ییٚمہِ چکی ذٔریعہٕ، یُس مےٚ یہِ گرٛٮ۪ٹہٕ، تُہۍ چھِو گرٛٮ۪ٹہٕ ونان یورٕ، اَمی گرٛٮ۪ٹہٕ ذٔریعہٕ پرٛزنووُم پنُن خالق تہٕ مالک۔ اچھا، ییٚمۍ کر دیُت لیسن؟ خۄداے سٕنٛدِس وحدانیتس پٮ۪ٹھ۔ ییٚمۍ کر دیُت لیسن؟ خۄداے سٕنٛدِس وجوٗدس پٮ۪ٹھ۔ میانیو نوجوانو، بہٕ چھُسے نہ یہِ چکی چلاوان تہٕ چلان چھِ۔ بہٕ نہ یہِ چلاوان، از خۄد چھو نہٕ یہِ چلان کینٛہہ۔ یہِ چھَنہٕ پانے گردش کاٹان تہٕ آٹا لاگان پیٖسُن، نہ، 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 از تام گوٚو نہٕ زٕہٕنۍ۔ اکھ چکر تہِ کوٹُن نہٕ میانہِ زندگی منٛز پانے۔ مےٚ دوٚپ، اوہو، میٲنۍ یہِ لٔکٕٹ مٔکٕٹ چکی چھَنہٕ از خۄد چکر کاٹان، یہِ چھَنہٕ از خۄد آٹا پیٖسان۔ مےٚ دوٚپ، آفتاب کتہِ کھسہِ تہٕ کتہِ لوسہِ پانے؟ آسمان کتہِ روزِ بُلند پانے؟ اتھ چھُنہٕ کُنہِ جایہِ ستوٗن وتوٗن کینٛہہ۔ یہِ زٔمیٖن کتہِ یی پانے بِچھاونہٕ؟ یِم سمندر کتہِ روزن پانے رواں تہٕ دوا؟ یہِ انسان کتہِ یی پانے یتھ دُنیاہس منٛز؟ ییٚلہِ نہٕ یہِ چلیو پانے، یہِ لۄکُٹ مۄکُٹ نظام ییٚلہِ نہٕ پانے چلیو، ییٖژاہ بٔڑ کائنات از خۄد کتہِ چلہِ پانے؟ مےٚ آو نہٕ سمجھ، یتھ آسمانس آسہِ کانٛہہ بُلند کرن وول، یتھ آفتابس آسہِ کانٛہہ روشن کرن وول، یتھ آفتابس آسہِ کانٛہہ طلوع تہٕ غروب کرن وول، یِمن تارکن آسہِ کانٛہہ چمکاون وول، یتھ زٔمیٖنس آسہِ کانٛہہ بِچھاون وول، یِمن پہاڑن آسہِ کانٛہہ گاڑن وول، یِمن سمندرن آسہِ کانٛہہ روٲنی تہٕ طغیٲنی عطا کرن وول۔ یہِ سورُے چلہِ نہٕ از خۄد پانے کینٛہہ۔ یہِ پیوٗنٛت چلیو نہٕ پانے، یہِ آفتاب کتہِ، یہِ سورُے کائنات کتہِ چلہِ پانے؟ مےٚ آو سمجھ، یتھ کائناتس آسہِ اکھ زبردست طاقتہٕ وول پروردگار چلاوان۔ کِنہٕ پانے چلہِ؟ یہِ چھُ قرآنس منٛز رب فرماوان، میانہِ بندٕ، یہِ آسمان روزِ پانے بُلند، رفع سمکہا، یہِ آسمان کوٚر مےٚ بُلند، واغطش لیلہا واخرج ضحاہا، راتن تہٕ دۄہن ہُنٛد نظام بنوو مےٚ، والارض فرشناہا فنعم الماہدون۔ یُس یہِ زٔمیٖن چھَنہ، یہِ چھو مےٚ بِچھٲومٕژ، کیٛاہ بہتریٖن بِچھاوَن وٲلۍ چھِ أسۍ۔ اللہ تعالیٰ فرماوان، یہِ سورُے نظام چلوو مےٚ۔ والشمس تجری لمستقر لها ذلك تقدیر العزیز العلیم۔ یُس یہِ آفتاب چھِ، منزل آیہِ نا متعین کرنہٕ، وتھ آیہِ متعین کرنہٕ، یِم چھو اَسہِ زبردست پروردگارن یہِ منزل متعین کرِمٕژ۔ یہِ چھُنہٕ پانے بنیومُت کینٛہہ۔ تہٕ بہرحال آو سمجھ، أسۍ چھِنہٕ خۄداے بِن دیکھے مانان، مگر اَسہِ چھِ کرور بزے علامتہٕ وٕچھمٕژ۔ ہۄمۍ مون روح، ہۄمۍ مون بخار، ہۄمۍ مون تکلیف، ہۄمۍ مٲنۍ عقل، ہۄمۍ مٲنۍ ذہانت، ہۄمۍ مٲنۍ صلٲحیت بِن دیکھے۔ مگر سۭتۍ ووٚنُن علامت ٲسٕم۔ کیٛاہ ٲسٕم؟ امہِ علامتہٕ بعد مون مےٚ۔ أسۍ دوٚپُس، اَسہِ کتہِ مون خۄداے علامتہٕ ورٲے؟ اَسہِ کتہِ مون؟ یتھ کیٛاہ چھِ ونان؟ عالم۔ تتھ چھُ لیکھِتھ رب العالمین۔ عالم معنی گوٚو علامت، یعنی کائناتُک اکھ اکھ ذرٕ چھُ سٲنِس خۄداے سٕنٛدِس وجوٗدس پٮ۪ٹھ علامت تہٕ دلالت کران۔ خبر سمجھ آو تۄہہِ؟ أکِس جوابس دِمہٕ بہٕ سوال تہٕ بس پتہٕ کرو دعا۔ بیٛاکھ سوال چھِ کران یِم، ہے، اگر تُہۍ خۄداے چھِو نہ مانان، تیٚلہِ کٔرِو کٲم، ساینٹِفِکلی پروٗف دیٖتو اَسہِ۔ کیٛاہ دِیِو؟ اگر ساینسی پروٗف، اس لیے کہ أسۍ چھِ ساینس سۭتۍ وۄنۍ خۄداے مانان، یِم چھِ وَنان یِم مُلحد، یِمو چھُ سُے خۄداے مونمُت، تٔمی کٔرۍ یِم دربٕدر۔ تہٕ بہرحال، اگر أسۍ تُہۍ کانٛہہ ساینٹِفِکلی پروٗف دیٖہِو نا، اَسہِ تہِ گژھِ اطمینان، ہاں، مُسلمانو چھُ خۄدایَس مانان تہٕ واقعی چھُ تہِ۔ چھِنہ وَنان واریاہ، تُہۍ سَمکھیو واریاہ، ہے، ساینسی پروٗف، ساینسی پروٗف دِیِو۔ أمِس گژھِ واپس سوال کرُن، اگر ژٕ ساینسی پروٗف چھُکھ ژھانڈان، گۄڈٕ وَن تہٕ اَسہِ کہِ ساینسُک موضوع کیٛاہ چھُ، سبجکٹ کیٛاہ چھُ ساینسُک؟ یہِ ساینس ہے بحث کران تہٕ کَتھ سۭتۍ چھُ بحث کران؟ گۄڈٕ دِ اَتھ سوالَس جواب۔ کیٛاہ وَنہِ واپس؟ ساینس یُس بحث چھُنہ کران، یُس ساینسُک سبجکٹ، اکھ لفظ وَنہٕ بہٕ، یاد تھٲیزیو، ساینس چھُ بحث کران خلقس سۭتۍ۔ کتھ سۭتۍ؟ خالقس سۭتۍ نہٕ کینٛہہ۔ ساینس چھُ بحث کران مخلوقاتن سۭتۍ، کائنات کِس خالقس سۭتۍ نہٕ کینٛہہ۔ سمجھ آوا؟ ساینس کرِ آسمانس سۭتۍ بحث، دی اسہِ انسانن کمِچ جانکٲری؟ آسمانٕچ، زٔمیٖنٕچ، چٔرِنٛدن، پٔرِنٛدن، پہاڑن، سمندرن ہٕنٛز۔ یعنی ساینس یُس موضوع چھُ، سُہ چھُ خلق، تمام کائنات۔ معلوم سپدیو، اتھ ساینسس چھِ اسہِ فراہم کرٕنۍ تحقیق کتھ متعلق؟ کائناتس متعلق۔ ساینسُک موضوع چھُنہٕ ذاتِ رب تہٕ خالقِ کائنات کینٛہہ۔ کِنہٕ چھُ؟ اوے نہ چھُ ساینسس منٛز خۄدایس اقرارٕے، نہ چھُ انکارٕے۔ ییٚلہِ نہٕ بحثٕے چھُ اتھ سۭتۍ۔ سمجھ آوا؟ ڈاکٹر صٲب چھِ ونان، ہے، کُنہِ جایہِ ڈاکٹری ہٕنٛز کِتابہِ منٛز لیکھِتھ، ہے، دروازٕ گژھِ یوٗتاہ بوٚڑ آسُن، اَتھ گژھِ یوٗت مۄچر آسُن۔ اگر یہِ دروازٕ یوٗتاہ بوٚڑ تہٕ یوٗتاہ موٚٹ آسہِ تہٕ چلی چھُ دروازٕ، ورنہ چھُنہٕ دروازٕ کینٛہہ۔ چھا کُنہِ جایہِ لیکھِتھ؟ وجہ کیٛاہ؟ تَمیُک موضوع چھُ یی نہٕ یہِ۔ تِم کیٛازِ کَرن دروازن سۭتۍ، دارٮ۪ن سۭتۍ تہٕ بلڈنگن سۭتۍ بحث؟ پِلر گژھِ یوٗتاہ موٚٹ آسُن، سلیب گژھِ ییٖژاہ موٚٹ آسٕنۍ۔ ساینسس، ڈاکٹری تہٕ اَتھ کیٛاہ چھُ واٹھ پانہٕ ؤنۍ؟ کِہیٖنۍ۔ یِتھے پٲٹھۍ ساینسس تہٕ خۄداے سٕنٛدِس ذاتس چھُنہٕ کٕہٕنۍ تہِ پانہٕ ؤنۍ تعلق۔ یعنی بحث چھُنہٕ کران ساینس ذاتِ ربس سۭتۍ کینٛہہ، سُہ چھُ بحث کران مخلوقاتن سۭتۍ۔ اور ساینسس یُس پنُن موضوع چھُ، پنُن سبجیکٹ چھُ، وُنہِ چھُنہٕ ساینس تتھ منٛز 100% کامیاب کینٛہہ، وُنہِ چھُ ناکام سُہ۔ اگر کانٛہہ دی مےٚ تحقیق بلیک ہولس متعلق مکمل 100%، دپو نہ ساینس چھُ کامیاب۔ سمجھ آوا؟ روحس متعلق وُنہِ چھُنہٕ پَیی ساینسس یہِ موت چھُ کیٛاہ چیٖز حظ، بالکل نہٕ کِہیٖنۍ۔ ہے موت گٔیاو، بُڈٕ چھُ انسان گژھان، أمِس چھِ أچھ گژھان کمزور۔ أڑجو دیُتُس جواب، زنٛگ گٔیَس ہجہِ، کمر گوٚس ہوٚل تہٕ مۄکلیو بس، سڑیو تہٕ درٛاوُس روح نٮ۪بر۔ نہ نہ نہ، نوجوان بچہِ، موتس چھُنہٕ ہٮ۪کان جواب دِتھ ساینس کینٛہہ۔ نتہٕ چھُ یہِ مخلوق۔ موت کیٛاہ چھُ؟ مخلوق۔ آسمان کیٛاہ چھُ؟ أکِس عرصے درازس تام اوس ساینس کران آسمان سے انکار۔ اوسا کران؟ آفتاب، یہِ کیٛاہ چھُ؟ مخلوق۔ یہِ اوس گردش کران، وۄنۍ چھُ مانان ساینس، نتہٕ کیٛاہ ٲسۍ ونان؟ اے سن is stationery. ہے، یہِ آو چھُ أکسٕے جایہِ رُکِتھ۔ اوسا ونان؟ یتھ ساینسس نہٕ کائناتس متعلق پوٗرٕ اتا پتہ وُنہِ، سُہ کیٛاہ دی اسہِ خۄداے سٕنٛدِس ذاتس متعلق جانکٲری؟ یِمن وۄنۍ مخلوق اندیو تہٕ خالق کیٛاہ أنٛزرایَن تِم؟ اس لیے یہِ بکواس کرُن اَسہِ ساینسی پروف، ساینٹِفِکلی، دوٚپُس ساینٹِفِکلی کے بچے، گۄڈٕ وَن تہٕ ساینس کَتھ سۭتۍ چھُ بحث کران؟ ییٚلہِ نہٕ ساینسس وٕنہِ مخلوقات اَندے، تِم نہٕ وٕنہِ ہٮ۪کن بٮ۪مارٮ۪ن پوٗرٕ علاج کٔرِتھ۔ کینسرس چھا کانٛہہ صحیح علاج وٕنہِ درٛامُت؟ یعنی یُس صحیح اصلی علاج آسہِ کینسرس، چھا؟ یہِ تھٔرپی دِنۍ، یہِ چھُنہٕ اَمیُک علاج کینٛہہ۔ کِنہٕ چھُ؟ ییٚتہِ آسن واریاہ پٔرمٕتۍ لیکھمٕتۍ حضرات۔ چھا اَمیُک علاج؟ یہِ چھُنہٕ اَمیُک علاجٕے۔ اَتھ گوٚو نہٕ وٕنہِ کانٛہہ دَوہٕے ایجاد۔ ییٚلہِ یہِ چھُ مخلوق، یہِ بٮ۪مٲرۍ چھِ مخلوق، وٕنہِ چھِنہٕ یِم بٮ۪مارِ ہٮ۪کان دِفاع کٔرِتھ، یِم چھِنہٕ بٮ۪مٲرۍ ہٮ۪کان سمجھِتھ، یِم کیٛاہ سمجھن خالقِ کائناتس؟ اس لیے یُس یہِ نوجوان سوال کرِ ساینٹِفِکلی پروف، تٔمِس دَپو لگے ژٕ چھُکھ بالکل عقلہِ نِش کورا۔ یہِ سوالٕے چھُ غلط۔ ڈاکٹر صٲبَس دَپو، نہ حظ، مےٚ کوٗتاہ زیوٗٹھ پِلر چھُ بَناوُن مکانَس، مےٚ کٔژ آنٛچہِ چھُ دیوار بَناوُن؟ سُہ دَپہِ، لگے ژٕ کر کٲم، دیوار بَناو بعد میں، یہِ دِمَے بہٕ لیکھِتھ نہ، ہۄتھ ہسپتالَس منٛز گژھِ، تِم کَرنی دٮ۪ماغَس علاج تہِ۔ یور کوٚت آوُکھ ژٕ؟ ژےٚ اوسُے گژھُن انجینئر صٲبَس نِش، سُہ وَنہِ ہی ژےٚ یہِ مکانٕکۍ دیوار کۭتیٛاہ موٚٹۍ بَناوو تہٕ کۭتیٛاہ بُلند بَناوو، یہِ چھُنہٕ میون شعبَے۔ وۄنۍ ہٮ۪کہٕ نہٕ کِہیٖنۍ نہٕ۔ یِتھَے پٲٹھۍ گٔے یِژھ ہِش کَتھا، یہِ پاگل چھُ دَپان ساینسَس، یُس کَڑٕ کٕنان کٲشِر پٲٹھۍ، یہِ چھُ تٔمِسٕے وَنان، کیٛاہ حظ؟ ہے، مےٚ وَن تہٕ یہِ دَوا کَتھ لَگہِ مےٚ؟ ہے، مےٚ چھُ فلٲنی تکلیٖف، مےٚ کُس دَوا کھٮ۪مہٕ؟ کَڑٕ کٕنَن وٲلِس، أمِس کَڑٕ کٕنَن وٲلِس تہٕ ژےٚ کیٛاہ کٲم؟ اَتھ دَواہَس کیٛاہ کٲم؟ ساینسَس ییٚلہِ نہٕ بحثٕے چھُ خۄداے سٕنٛدِس ذاتَس سۭتۍ، ییٚلہِ نہٕ تِم اَتھ مُتعلِق کانٛہہ تحقیٖقٕے کَرَن اور ہیٚکن تہِ نہٕ کٔرِتھ، اس لیے چھُ یہِ سوال غلط۔ اس لیے گژھِ نہٕ نوجوان پریشان گژھُن کینٛہہ۔ یوٗٹیوٗب کرِ سٔرٕچ، سمجھ آوا؟ اور نیٹس پٮ۪ٹھ لگایہِ سٔرٕچ، ہے بہٕ وٕچھِ ہا ساینسی تحقیٖقات کیٛاہ چھِ سٲنِس رۄبس مُتعلِق۔ تتہِ چھُ بالکل خاموش ساینس، اس لیے کہِ تِہُنٛد موضوع تہٕ سبجیکٹ چھُنہٕ خۄداے سٕنٛز ذات۔ ییٚلہِ نہٕ سبجیکٹٕے چھُ تہٕ بحث کتہِ نیرِ تہٕ تتہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ تِمن تحقیٖق فراہم کٔرِتھ؟ یہِ چھُ فضوٗل سوال، اتھ منٛز گژھِ نہٕ انسان الجھُن۔ بس اکٲے دلیٖل چھِ کٲفی، یہِ آسمانٕچ بُلندی، زٔمیٖنُک یہِ بِچھاو، سٲنۍ ذات، سانٮ۪ن چشمن ہٕنٛز یہِ وٕچھُن، یہِ چھُنہ خۄداے سٕنٛدِ ذاتٕچ علامت کینٛہہ۔ کتٮ۪ن ساینس وٲلۍ تحقیٖق، یہِ اِمیج بنان کتٮ۪ن چھِ؟ انہِ گٔٹِس منٛز چھِ اِمیج بنان۔ کُس پروردگار چھُ یتھ یہِ قوت عطا کران؟ أسۍ چھِ وٕچھان، سمجھ آو، ہُہ گٔے بجلی بٔلۍ، یہِ ہسا گوٚو چھت، یہِ گوٚو فین۔ ہے، کٔرتن کانٛہہ دُنیہُک طاقت یُس چشمہٕ تیار حظ۔ کٔرتن کانٛہہ دُنیہُک۔ ییٚتہِ کانٛہہ کٲنٛسہِ گژھان بِچٲرِس گاش، اگر سورُے دُنیا تہِ کرِ نا ختم، تیٚلہِ تہِ ہیٚکٮ۪س نہٕ چشمن ہُنٛد گاش ساینس واپس دِتھ کینٛہہ۔ ہتہِ دیٖتن ساینٹِسٹ اکھ آبہٕ قطرٕ بنٲیِتھ بغیرے مٹیٖریل، اکھ پن پتٕر دیٖن بنٲیِتھ بغیرے مٹیٖریل۔ یہِ کتہِ بنہِ پانہٕ؟ یوٗتاہ عروٗج چھُ ساینسس، اوے چھِ تِم خۄداے بنیمٕتۍ دُنیاہس منٛز۔ دٔپتوکھ بس، اسہِ چھُنہٕ بوٚڑ بار کانٛہہ چیلنج کینٛہہ، آسمان بنٲیِو تہٕ زٔمیٖن بنٲیِو، پروردگارن بنوو بغیر مٹیٖریل یہِ سورُے۔ انسان کتھ آو بناونہٕ؟ بغیر مٹیٖریل۔ دیٖتن بغیر مٹیٖریل ساینس اکھ آبہٕ قطرٕ اسہِ بنٲیِتھ، اکھ پن پتٕر دیٖن بنٲیِتھ۔ سمجھ آوا؟ اکھ لۄکُٹ مۄکُٹ کانٛہہ زِندٕ جاوید چیٖز دِیِن اَسہِ بۄنَے ساینَس بغیر مٹیٖریل۔ کائنات گژھِ فنا، مگر کانٛہہ دُنیاہُک ساینٹسٹ ہیٚکہِ نہٕ یہِ چیلنج قبوٗل کٔرِتھ کینٛہہ۔ کِنہٕ ہیٚکہِ کٔرِتھ؟ یہِ چھُ بس أکِس خالقِ کائناتس طاقت، اور انسان چھُ تٔمۍ سٕے خالقس انکار کران۔ تہٕ بہرحال مےٚ کوٚر عرض، أسۍ آیہِ یِمنٕے چیٖزن منٛز الجھاونہٕ، شراب، لڑکی، ڈسکو ڈانس۔ بہٕ ہٮ۪کہٕ نہٕ تفصیٖل وٕنکیٚس یِمن سارنٕے چیٖزن بیان کٔرِتھ کینٛہہ۔ بس اکھ چیٖز چھُ یاد تھاوُن، اللہ تعالیٰ ہن چھِ اَسہِ بے پناہ صلٲحیت عطا کٔرمٕژ۔ اَسہِ چھِ تیٖژ قوت، اکھ نوجوان اگر صحیح پننہِ جوٲنی استعمال کرِ، پوٗرٕ دُنیہٕچ کایا ہیٚکہِ پلٹٲیِتھ۔ مگر شرط چھُ، صحیح گژھن صلٲحیت استعمال گژھنہِ۔ یِم سٲنۍ یار دوست چھِ، یِم عزیٖز نوجوان چھِ، یِم تہِ کرن ییٚتھۍ مجلس منٛز ارادٕ تہٕ تہیہ، أزکہِ بعد بہٕ پنٕنۍ صلٲحیت کر صحیح استعمال۔ میٲنی دٮ۪مٲغی قوت گژھِ نہٕ کُنہِ گلیٖز چیٖزس منٛز ضایع گژھٕنۍ کینٛہہ۔ لڑکی، موبایل، فلمہٕ، نغہٕ ناچہِ، امہِ سۭتۍ چھُ اللہ تعالیٰ یِم نعمتہٕ نِوان چھیٖنِتھ۔ اس لیے کہ ییٚلہِ نعمت میلے صحیح استعمال خٲطرٕ، ییٚلہِ انسان اتھ نعمتہِ غلط استعمال کران کیٛاہ چھُ؟ وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي، اگر بندے مومن میانٮ۪ن نعمتن کرٮ۪کھ نا غلط استعمال، تیٚلہِ آسی میون عذاب خطرناک۔ اوے چھِ بِچٲرۍ پاگل گٔمٕتۍ حظ۔ اچھے خاصے صلٲحیت مند نوجوان یِم بالکل پاگل گٔے۔ وجہ کہ ییٚلہِ نہٕ یتھ زندگی تہٕ یِمن نعمتن آو صحیح استعمالٕے کرنہٕ، یِم چھِ صحیح استعمال کرنہِ۔ یہِ چھُ بچاوُن پنُن پان، نماز، تلاوت، سمجھ آوا؟ ربس کُنتھ مشغوٗل گٔژھِتھ تٔمِس زارٕ پار کرُن اور پننٮ۪ن جوٲنین صحیح استعمال کرُن، بیٚیہِ خصوٗصاً نیک صحبت اختیار کرٕنۍ۔ مےٚ اوس اوترٕ اکھ حافظ صٲب فون کران، مولوی صٲب، بہٕ اوسُس حافظ صٲب، تہجد، فلٲنی فلٲنی چیٖز، یعنی واریاہ اعمال ؤنِن، یِم اوسُس بہٕ کران۔ پتہٕ لٔج مےٚ غلط صحبت، غلط کمپنی میلے، بہٕ حظ گوس پتہٕ تباہ تہٕ برباد۔ نشہٕ تہِ چھُ، گۄناہ تہِ چھِ، نافرمٲنی تہِ چھِ۔ وۄنۍ ؤنۍ تو مےٚ، بہٕ چھُس ترسان وۄنۍ، مےٚ گژھِ ہا بیٚیہِ تِژھٕے زندگی میلٕنۍ۔ مےٚ دوٚپُس، گۄڈٕنیُک شرط چھُ، یِمو یارو دوستو برباد کوٚرُکھ، تِمن یارن دوستن نِش گژھ دوٗر، کینٛہہ نیک صالح نوجوان کرُکھ تلاش، تِمن سۭتۍ آس وۄتھان تہٕ بیٚہوان، انشاءاللہ میلی بیٚیہِ صالحیت۔ یہِ چھُ ساروی کھۄتہٕ آسان نُسخہٕ۔ اگر اکھ ؤلی خۄداے تہِ بُرٕ ماحولس منٛز ترٛاوہون، اکہِ وٕہٕرۍ بعد وٕچھُن سُہ تہِ آسہِ بِگڑیومُت۔ اور اگر اکھ بِگڑیومُت انسان ترٛاوہون نیک ماحولس منٛز، 10 دۄہہِ بعد، 15 دۄہہِ بعد وٕچھِو تٔمۍ سٕنٛدِ بُتھیُک رنٛگٕے آسہِ بدلیومُت حظ۔ وٕہٕرۍ بعد تٔمِس آسہِ بہرحال تِمٕے اوصاف میلیمٕتۍ یِم ہُمن ؤلی خۄدایَن چھِ۔ یہِ چھُ صحبتس اثر۔ اوے کیازِ آو صحابن پٮ۪ٹھ فرض کرنہٕ ہجرت؟ نتہٕ ہیٚکہِ ہا نہ مکہس منٛز تِم روٗزِتھ، مگر تِمن آو وننہٕ، وُنہِ چھو تۄہہِ تھوڑا بہت، سمجھ آوا، نبی سٕنٛز صحبت اختیار کرٕنۍ، یوٚتام تُہۍ مکمل پۄختہٕ گٔژھِو، پتہٕ ہیٚکہِ نہٕ دُنیہُک کانٛہہ رنٛگ تۄہہِ بدلٲیِتھ۔ پتہٕ آے یِمٕے صحابہ کوٚت سوزنہٕ؟ تیوٗنس آے سوزنہٕ۔ اگر تُہۍ تیوٗنسٕچ ہسٹری پٔرِو، تِم ٲسۍ نہٕ عربی زانان کینٛہہ، تِہُنٛد رنٛگ تہِ، تِہُنٛد مزاج تہِ، تِہنٛز زبان تہِ ٲس بدل۔ یِمٕے صحابہ آے سوزنہٕ، یِمن رنٛگ اوس چڑیومُت نبی سُنٛد، تِم آے تیوٗنس سوزنہٕ۔ تیوٗنس وٲلۍ چھِ اسلام قبوٗل کران، تِہُنٛد سُہ تہذیٖب تہِ قبوٗل کران، حتیٰ کہ تیوٗنس وٲلۍ چھِ صحابان ہٕنٛز زبان تہِ قبوٗل کران۔ آز وٕچھِو، تیوٗنس والٮ۪ن ہٕنٛز زبان چھِ عربی۔ وجہ کیٛاہ اوس؟ پختگی ٲس آمٕژ۔ یہِ پختگی کَمہِ سۭتۍ آیہِ؟ صحبتِ نبی سۭتۍ۔ اس لیے چھِ اَسہِ تہِ نیک صحبت اختیار۔ کانٛہہ ولی خدا چھُنہٕ علاقس منٛز، مگر نیک افراد چھِ ہر علاقس منٛز آسان، نیک صالح نوجوان چھِ ہر علاقس منٛز آسان۔ یِمن نوجوانن شرابٕچ، گندگی ہٕنٛز، لڑکین لت لٔجمٕژ چھِ، کٔرِن پنٕنۍ یار دوست تبدیٖل، تِم نیک نوجوانس سۭتۍ پٔکِن۔ اگر اکھ نیک نوجوان تہِ لگہِ نا کٕمن سۭتۍ، مےٚ اوس راتھ اکھ وکیٖل اکھ ونان، نہ حظ مولوی صٲب کیٛاہ ونان یہِ سکوٗل وغیرہ، کانٛہہ بچی چھِ آسان بِچٲرۍ نیکوکار، مگر یتھ کمرس منٛز اور یتھ روٗمس منٛز سۄ بِچٲر آسان چھِ، تتہِ چھِ کینٛہہ بچی آسان غلط رویش تہِ، لڑکن سۭتۍ تعلق، دوٚپُن کوٗتاہ کرِ برداشت، سۄ چھِ بوزان بوزان بوزان، تہنٛدِس دِلس منٛز چھُ ظُلمت یِوان۔ دوٚپُن اگر سۄ بِچٲر محفوٗظ چھُ، مگر حیُک سُہ معیار ہیٚکٮ۪س نہٕ روٗزِتھ کینٛہہ، یُس یِمو چیٖزو سۭتۍ، اَمہِ بوزنہٕ سۭتۍ گِریو تٔمِس معیار۔ سُہ حیا ہیٚکہِ نہٕ تٔمِس بِچٲرِس وۄنۍ میسر گٔژھِتھ کینٛہہ۔ وجہ کیٛاہ؟ اَمہِ سۭتۍ چھُ اِنسانَس تنزلی یِوان۔ اس لیے ییٚلہِ نیک صحبت میلان چھِ اِنسانَس، چھِ نہ وَنان مولوی روم علیہ رحمہ، صحبت صالح کُنا صالح تُرا، ییٚمِس صحبت صالح میلہِ، سُہ تہِ ہسا بَنہِ صحبت طالح کُنن طالح تُرا۔ ییٚمِس بُرٕ صحبت میلہِ، سُہ تہِ بنایہِ تٔمِس، بُرے بنایہِ تٔمِس۔ اور بیٚیہِ جایہِ چھُ مولوی روم علیہ رحمہ فرمان، یارِ بد بدتر از مارِ بد، یُس بدتریٖن یار، بُرٕ یار، یہِ ہسا چھُ ڈسنے والے سانپ سے بھی بدتر۔ پتہٕ چھُ مولوی روم علیہ رحمہ فرمان، اس لیے کہ اگر کٲنٛسہِ زہریٖلا سرفن ڈنک لگو، زیادٕ کھۄتہٕ زیادٕ واتنایس قبرِ تامتھ۔ حضرت فرمان، اگر کٲنٛسہِ بُرٕ یارن ڈوٚس، سُہ ہسا واتنایہِ أمِس سوئے جحیم جہنمس تامتھ۔ شیطان چھُنہٕ تیوٗت نۄقصان کران انسانس کینٛہہ، یوٗتاہ نۄقصان بُرٕ یار چھُ کران۔ یہِ تھٲیزیو یاد تُہۍ۔ شیطان چھُ وسوسہٕ ترٛاوان کمیُک؟ بُرٲیی ہُنٛد، گۄناہن ہُنٛد۔ الذی یوسوس فی صدور الناس، سُہ چھُ بس دِلن منٛز وسوسہٕ ترٛاوان۔ لا حول ولا قوة الا باللہ، لا الہ الا اللہ تہٕ سبحان اللہ، یِم چھِ تِمن شیطٲنی وساوسن ختم نِوان دِلہٕ منٛز کٔرِتھ۔ البتہ ییٚلہِ کٲنٛسہِ بُرٕ یار میلیو، سُہ چھُ تٔمِس نرِ تھپھ کٔرِتھ واتناوان شراب خانس منٛز۔ شیطانن ترٛٲو نہٕ کٲنٛسہِ نوجوانس از تام تھپھ، پتہٕ واتناوُن شراب خانس منٛز۔ یہِ نوجوان، یہِ بُرٕ یار ترٛایس نرِ تھپھ، واتناوُن کُنہِ گندگی منٛز۔ چھا صحیح کِنہٕ کِہیٖنۍ نہٕ؟ اس لیے چھُ شیطان سٕنٛدِ کھۄتہٕ خطرناک بُرٕ دوستی۔ اس لیے چھُس نوجوانن گُزٲرِش کران، امہِ بُرٕ دوستی نِش روٗزِو دوٗر حض۔ تُہۍ بدلٲیِو ذرا دۄن ترٛٮ۪ن دۄہن پنٕنۍ دوستی، نیک صحبت کٔرِو اختیار، نیک نوجوانن سۭتۍ روٗزِو، یِم دیٖنٕکۍ تذکرٕ آسن کران، یِم نیکین ہٕنٛدۍ تذکرٕ آسن کران، یِم مباح خوشی آسن مناوان، جٲیز خوشی، سیر سپاٹ جٲیز، ہنسی مذاق جٲیز، یِم نہٕ ناجٲیز خوشی آسن لوٗٹان کینٛہہ۔ پتہٕ وٕچھِو، اکہِ رٮ۪تہٕ بعد کٔرۍزیو میسیج، پتہٕ ؤنۍزیو، مولوی صٲب، نماز، تقویٰ، طہارت، یِم تِم بُرٕ خیال ٲسۍ، تِم گٔے آلریڈی بالکل ختم، یعنی آٹومیٹکلی گٔے ختم۔ مےٚ نہ حض پیوٚو کانٛہہ مجاہدہ کرُن کینٛہہ، مےٚ پیٚیہِ نہٕ روزٕ تھاونہِ کینٛہہ، مےٚ پیوٚو نہٕ راتن بیدار روزُن کینٛہہ، مےٚ نہ حض ٲس پتہ تہِ کینٛہہ۔ یِم تِم میٲنۍ یار ٲسۍ نا، تِم ٲسۍ آسان نیکین ہُنٛد تذکرٕ کران، کُنہِ ساتہٕ ہنسی مذاق تہِ، مگر جٲیز۔ سورُے سۄ میانہِ دِلٕچ سۄ اور ذہنٕچ گندگی گٔے دوٗر۔ آز چھُ مےٚ الحمدللہ سجدن منٛز تہِ قرار یِوان، آز چھُ مےٚ دُعاہن منٛز تہِ وَدُن یِوان، آز چھُ مےٚ پننِس رۄب سُنٛد پھیران آسان۔ مےٚ چھُ واریاہ بِچٲرۍ وَنان حض۔ اور اگر یہِ نیک تہِ لگاوُن کوٚت؟ مےٚ کوٚر عرض، یہِ تہِ ہیٚکہِ نہٕ بٔچِتھ کِہیٖنۍ تہِ۔ اس لیے چھُ ٲخری یِہوٚے میٲنۍ گُزٲرِش کہِ پنٕنۍ صحبت بناو نیک، نیک صحبت، نیک صحبت۔ نٔے میرِ ضروٗری چھُنہٕ کینٛہہ۔ أسۍ چھِ خۄداے سٕنٛدِ خٲطرٕ یہِ چیٖز تہِ کرنہٕ خٲطرٕ تیار، أسۍ روزو تنہٲیین منٛز۔ چھُنہ حدیث پاکس منٛز اکھ صحابی آیا، حضرت عقبہ ابن عامر، حضرت ٲخری دورس منٛز، ییٚمہِ ساتہٕ ہر جانب تبٲہی تہٕ گۄنٲہی یوت آسن، کِتھ پٲٹھۍ گُزارو زندگی تاکہِ نجات میلہِ؟ فرمووُس، بس ترٛےٚ کامہِ چھے کرنہِ۔ املک علیک لسانک، اکھ ٲسۍ زِ پنٕنۍ زبان خاموش تھاوان، یعنی پننہِ زبانہِ ہُنٛد مالک بٔنۍ زِ، زبان تھٲیزٮ۪ن پننِس کنٹرولس منٛز، غلط ٲسۍ زِ نہٕ استعمال کران۔ دوٚیِم، ولیسعک بیتک، بیٚیہِ ٲسۍ زِ پننہِ گرِ روزان۔ ییٚمہِ ساتہٕ یُتھ خطرناک فتنہٕ آسہِ، کٲنٛسہِ آسہِ نہٕ بِچٲرِس نیکی نصیب کینٛہہ، تیٚلہِ بِہزِ بس پننہِ چار دیوٲری منٛز۔ وابک علی خطیئتک، بیٚیہِ ٲسۍ زِ گۄناہن پٮ۪ٹھ وَدان، رۄبس ٲسۍ زِ گۄناہ یاد کٔرِتھ زارٕ پار کران۔ بس یِم ترٛےٚ کامہِ کر، اے عقبہ ابن عامر، نجات میلی ژےٚ۔ تہٕ معلوم سپدیو، اگر نہٕ کٲنٛسہِ رُت یار میلیو کینٛہہ، نیک صحبت میلے کینٛہہ، نیک دوستی میلے کینٛہہ، خاموشی سان بِہِن چار دیوٲری منٛز، ٲسِن قرآنِ پاک کھولان، تفسیٖر پٔرِن، وٕچھِن میون پروردگار کیٛاہ چھُ مےٚ نِش یژھان حض۔ سۄ خوشی، جٲیز خوشی پننٮ۪ن گرن منٛز لُٹٲیِن۔ اللہ تعالیٰ چھُ ناجٲیز خوشین پسند کران کینٛہہ اور جٲیز خوشین چھُنہٕ منع کران۔ اوے چھُس بہٕ تۄہہِ گُزٲرِش کران، جٲیز خوشی خوٗب منٲیِو۔ سمجھ آوا؟ جٲیز خوشی، ہنسی مذاق خوٗب۔ اس لیے کہِ یہِ چھُ آز ٹینشنُک تہٕ ڈپریشنُک دور۔ نوجوان، یِم صالح نوجوان آسن، تِم گژھن نہٕ روبوٗتھی بِہِنۍ کینٛہہ، تِم تہِ گژھن جٲیز خوشی مناوٕنۍ۔ سمجھ آوا؟ ہنسی مذاق۔ حکیم اختر صٲب علیہ رحمہ، تِہنٛدِس خانقاہس منٛز اوس روزانہ 15 منٹن ہنسی مذاقٕچ اکھ محفل لگان حض۔ کمِچ؟ تِم ٲسۍ فرمان، آز چھُ ڈپریشنُک دور، کینٛہہ نوجوان، کینٛہہ انسان آیہِ بُرٲیی ترٲیِتھ، یِم آیہِ بُرٕ ماحول ترٲیِتھ، یِم ٲسۍ تتہِ لڑکِیَن سۭتۍ آسان ہنسی مذاق کران، یِم ٲسۍ شراب چٮ۪تھ آسان ہنسی مذاق کران۔ فرموکھ، اگر بِچٲرۍ یِمن ہنسی تہٕ خوشی میلہِ نہٕ کینٛہہ، یِم گژھن ڈپریشنٕکۍ شکار۔ اس لیے ہُہ ناجٲیز خوشی آیہِ ترٲیِتھ، وۄنۍ لُٹٲیِن جٲیز خوشی۔ اس لیے کہِ جٲیز خوشی لُٹٲیِن کتھ چھُ منع کوٚرمُت پروردگارن؟ اسہِ آو نہٕ منع کرنہٕ۔ اگر امی موٗجوٗب خوشی جٲیز منایہِ، تاکہِ میون یہِ ذہن گژھِ اعتدالس منٛز روزُن، بہٕ گژھٕ نہٕ ٹینشنُک شکار گژھُن کینٛہہ، تیٚلہِ یہِ خوشی مناوُن چھس عبادت خداوندی، اتھ تہِ میلٮ۪س ثواب، اتھ تہِ میلٮ۪س اجر۔ ہُہ ناجٲیز خوشی، سُہ چھُ جہنم۔ اللہ تعالیٰ کٔرِن، اللہ تعالیٰ کٔرِن سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق عطا۔ سبحان اللہ بحمدہ۔